اللہ تبارک و تعالیٰ قرآن مجید فرقان حمید میں فرماتا ہے، "فاسألوا أهل الذكر إن كنتم لا تعلمون"، یعنی اگر آپ کے پاس علم نہیں ہے تو علم والوں سے پوچھ لیجئے۔ مفتی بلال احمد مصباحی صاحب قبلہ جو آپ کے سوالات کے جوابات دے دیں گے۔ بہٕ دِمہٕ جیسے پریکٹِکلی ہاوٕ بہٕ تۄہہِ، یہِ چھُ دراصل مفرل حظ، چھُنہ؟ صحیح۔ مفرل چھِ أسۍ عموٗماً یِتھ کٲٹھۍ حظ والان۔ صحیح۔ بالکل چھُ نٮ۪مازِ منٛز یِتھ کٲٹھۍ جٲیِز حظ۔ صحیح۔ یعنی ییٚلہِ اکھ ٹرن یی۔ اکھ ٹرن یی پھِرنہٕ۔ یِتھ، صحیح، کٲٹھۍ تہِ چھُ جٲیِز۔ اور أڑۍ چھِ یِتھ کٲٹھۍ تہِ تھاوان، زٕ ٹرن پھِران، اکھ لٔنڈ انان یپٲرۍ، اکھ لٔنڈ انان یپٲرۍ۔ یہِ تہِ چھُ جٲیِز۔ یہِ چھِ تِم دِوان بغیر علم پنُن فتوا۔ تَتھ، صحیح، مُتعلِق فرموو رسوٗلِ کائنات صلی اللہ علیہ وسلم، "من أفتى بغير علم فلعنة الله عليه والملائكة والناس أجمعين"۔ یُس اِنسان علمہٕ ورٲے فتوا لاگہِ دیُن، أمِس پٮ۪ٹھ چھُ خۄداے سٕنٛدِ طرفہٕ تہِ لعنت، ملکن ہٕنٛدِ طرفہٕ تہِ تہٕ اور تمام اِنسانن ہٕنٛدِ طرفہٕ تہِ۔ منٛگتہٕ چھِ بچان۔ اتھ منٛز چھِ شریعتُک واریاہ بٔڑۍ مسٲیل حظ درپیش۔ تہٕ کُل مِلا کے اگر من جملہ شریعتٕکۍ مسٲیل مدِ نظر تھٲیِتھ، تہٕ، صحیح، تیٚلہِ چھُنہٕ یہِ جوٲزیت اتھ کِہیٖنۍ۔ کیٛازِ؟ بوٗزِو حظ، سُہ لفظ چھُنہٕ مُسلمانس اِجازت وننس کینٛہہ، ییٚمہِ سۭتۍ مُسلمانس ہتکہِ عزت گژھِ۔ اللہ۔ اور مُسلمان سُنٛد ہتکہِ عزت چھُ حرام۔ اللہ۔ لہذا مُسلمانس بے ایمان ونن عرفٕکۍ معنی حساب، یہِ تہِ چھُ حرامٕے حظ۔ مُریٖدی کا تقاضا، پیٖر مُریٖدی کا تقاضا تو یہ ہے کہ یُس زن مُرشِدن تربیت آسہِ کٔرمٕژ، تَتھ، صحیح، وَتھ پٮ۪ٹھ پکُن، یۄس وَتھ مُرشِدن ہٲومٕژ آسہِ۔ صحیح۔ اَمہِ سۭتۍ گژھِ نہٕ مُریٖدی ہُنٛد حق ادا کہِ بہٕ اَنہٕ پیٖرٕ سٕنٛز تصویٖر تہٕ تھاو گرِ تہٕ صُبحٲے کَرَس سیلیوٹ، ایسا جائز نہیں ہے۔ پتہٕ گرس منٛز تصویٖر تھاوٕنۍ، پتہٕ احترام چھِ، پتہٕ کَرٮ۪س پانہٕ احترام۔ یہِ چھُ حمام فنڈ چھِ الگ گژھان کٔشیٖرِ منٛز جمع اور یہ بہتر بھی۔ بسم الله الرحمن الرحيم، الصلاة والسلام على رسول الله وعلى آله وأصحابه أجمعين۔ ہمارے نئے پروگرام آپ کا سوال دین کا جواب میں آپ کا خیر مقدم ہے۔ ہماری زندگی میں بہت سارے سوالات ہوتے ہیں جن کا جواب ہم ڈھونڈ رہے ہوتے ہیں مگر مل نہیں پاتے ہیں۔ اللہ تبارک و تعالیٰ قرآن مجید فرقان حمید میں فرماتا ہے، "فاسألوا أهل الذكر إن كنتم لا تعلمون"، یعنی اگر آپ کے پاس علم نہیں ہے تو علم والوں سے پوچھ لیجئے۔ تو اس پروگرام میں ہم آپ کے ان سوالات کے جوابات قرآن و حدیث کی روشنی میں کلیئر اور اتھینٹک دینے کی کوشش کریں گے۔ آج ہمارے ساتھ ہیں مفتی اہل سنت شان کلگام مولانا مفتی بلال احمد مصباحی صاحب قبلہ، جو آپ کے سوالات کے جوابات دے دیں گے انشاءاللہ۔ ہم مفتی صاحب کی طرف ہی بڑھتے ہیں، جو آپ کی طرف سے ہمیں سوالات موصول ہوئے ہیں، ہم انشاءاللہ وہ مفتی صاحب کی بارگاہ میں وہ سوالات عرض کریں گے۔ تو چلے شروع کرتے ہیں آج کا ایپیسوڈ۔ مفتی صاحب، فیس بک I D سے رضوی عطاری نام کی ایک I D ہے، اس سے ایک اہم سوال موصول ہوا ہے کہ کیا فرماتے ہیں علماء دین و مفتیان شرع متین اس مسئلے کے بارے میں کہ کیا نماز میں امام کا تجوید و مخارج درست ہونا ضروری ہے؟ ہماری مسجد کمیٹی کے کچھ ممبران کا کہنا ہے کہ قرات و مخارج درست ہونا ضروری نہیں ہے۔ یعنی اب سوالات یہ کر رہے ہیں کہ ایسے امام کے پیچھے نماز ہو جائے گی یا نہیں، اور ان کمیٹی والوں کی یہ متعلق شرعی حکم کیا ہے؟ معزز سامعین و ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔ بسم الله الرحمن الرحيم. لك الحمد يا الله، والصلاة والسلام على رسول الله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ليس للإنسان إلا ما سعى. صدق الله العظيم وصدق رسوله النبي الكريم. واریاہ خوشی گٔے تُہنٛدِس یتھ پروگرامس منٛز یِتھ کہِ اللہ تعالیٰ کٔرِن تُہنٛز یہِ کاوش پننِس دربارس منٛز قبوٗل۔ آمین۔ اور بیٚیہِ دِیِن ییٚمہِ پلیٹ فارمٕکۍ ذٔریعہٕ پروردگار تمام مسلمانن واتنٲیِن کما حقہ دینی مسٲیل اور تمیُک فٲیدٕ واتنٲیِن پروردگار سارنٕے۔ آمین۔ یُس زن یہِ ہسا یہِ یِمن باین ہٕنٛدِ طرفہٕ یہِ سوال چھُ موصوٗل گوٚمُت کہِ، صحیح، أکِس اِنسانس، أکِس اِمامس، صحیح، گژھن مخارج درست آسٕنۍ، چھِ سا کِنہٕ نہٕ؟ صحیح۔ یا یِمو حضراتو یہِ ووٚنمُت چھُ کہِ اِمامس خٲطرٕ چھِنہٕ یِمن چیٖزن ہٕنٛز ضروٗری کِہیٖنۍ۔ وٕچھ حظ، اکھ چیٖز گژھِ تھاوُن یاد، اللہ تعالیٰ ہن ییٖژاہ تہِ زبٲنۍ یتھ کائناتس منٛز پٲدٕ کرِ، ہر کُنہِ زبٲنۍ چھُ پروردگارن پنُن اکھ انداز تہٕ اکھ لہجہٕ عطا کوٚرمُت۔ صحیح۔ ٹھیٖک چھا حظ؟ اور سۄ زبان یی پننِس اندازس تہٕ لہجس منٛزٕے ادا کرنہٕ۔ تَمہِ زبانہِ ہٕنٛز اگر چاشنی تہٕ لذت کانٛہہ ہیٚکہِ نہٕ حٲصِل کرُن، صحیح، تیٚلہِ چھِ سۄ زبان تَمی انداز تہٕ تَمی لہجہٕ ادا کرٕنۍ۔ صحیح۔ اور چوٗنٛکہِ ییٚتٮ۪س زبانن ہُنٛد سردار عربی، صحیح، زبان آسہِ، تتھ تہِ چھُ پروردگارن پنُن اکھ انداز تہٕ پنُن اکھ لہجہٕ متعین کوٚرمُت۔ عربی زبٲنۍ ہٕنٛز اگر کانٛہہ انسان چاشنی ہیٚکہِ حٲصِل کٔرِتھ، ییٚمِس یہِ خٲہِش آسہِ کہِ عربی زبان ہٕنٛز چاشنی کرٕ بہٕ حٲصِل، صحیح، سۄ گژھِ نہٕ توٚتام حٲصِل کینٛہہ، یوٚتام نہٕ عربی زبان پننِسٕے اندازس تہٕ پننِسٕے لہجس منٛز ادا یی، صحیح، کرنہٕ۔ اور ییٚلہِ یہِ زبان آسہِ قرآنِ مجیدُک مسلہٕ گژھِ، ماشاء اللہ۔ تیٚلہِ چھِ اَمِچ اہمیت زیادٕ ضروٗری واضح گژھان۔ سُہ گوٚو یہِ کہِ عربی زبانہِ منٛز چھُ اکھ چیٖز یہِ مسلہٕ تہِ، اگر اتھ زبرِ زیرِ منٛز کانٛہہ فرق آیہِ، صحیح۔ یکدم چھُ امیُک معنی تبدیل گژھان۔ بسا اوقات چھُ انسان یہِ زبر زیر چینج کٔرِتھ قرآنُک یُس زن مُراد چھُ آسان، سۄ چھِ یکدم ختم گژھان۔ معنی چھُ ختم گژھان۔ ییٚلہِ معنی گوٚو ختم آیتہِ ہُنٛد، یتھ نمازِ منٛز سۄ آیت یی پرنہٕ، صحیح۔ سۄ گژھِ نہٕ نماز درست۔ اگر امام تمہِ آیہِ آیت پرِ کہِ زبر زیر تبدیل کرنہٕ سۭتۍ یتھ آیتہِ معنی گوٚو تبدیل، تہٕ امام سٕنٛز نماز تہِ گٔے، تہٕ امامس پٔتۍ کِنۍ یِم اقتدا کٔرِتھ مقتدی حضرات چھِ، تِہنٛز امام تہِ گژھِ تٔتھۍ سۭتۍ۔ یعنی اگر زبر زیرِ سۭتۍ معنی تبدیل گوٚو تہٕ نماز تہِ گٔے تٔتھۍ سۭتۍ۔ بِلکُل گٔے أتھۍ سۭتۍ، اگر نمازٕے چینج گوٚو۔ بہٕ دِمہٕ اکھ مثال، جیسے قرآنس منٛز چھِ آیت، انما یخشی اللہ من عبادہ۔ من عبادہ۔ انما یخشی اللہ، اللہس پٮ۪ٹھ چھِ زبر۔ صحیح۔ لفظِ اسمِ جلالتس پٮ۪ٹھ چھِ زبر۔ زبر۔ امیُک مطلب گوٚو، اللہ تعالیٰ ہس یِم کھوژان چھِ، تِم چھِ تِہنٛدیو بندو منٛز یِم زن علماء چھِ، یِم چھِ خۄداے سُنٛد زیادٕ خوف تھاوان۔ صحیح۔ مگر تُہۍ وٕچھِو عربی زبانہِ ہٕنٛز گہرٲیی وٕچھِو تُہۍ۔ اگر کٲنٛسہِ پوٚر انما یخشی اللہ، یعنی لفظِ اللہس پٮ۪ٹھ پوٚرُن زبرِ بجایہِ پیش۔ پیش۔ امیُک مطلب گوٚو یکدم گوٚو معنی فٲسد کہِ امیُک مطلب گوٚو خۄدایی چھُ پننٮ۪ن علماہن کھوژان۔ اللہ اکبر۔ یہِ کوٗتاہ بوٚڑ معنس منٛز فساد چھُ۔ صحیح۔ اور امہِ معنی سۭتۍ ییٚلہِ یہِ فساد گوٚو، نماز گٔے نہٕ درست۔ کِہیٖنۍ۔ یِتھَے کٲٹھۍ چھِ عربی تہِ پننِس لہجس تہٕ اندازس منٛز ادا کرٕنۍ۔ یُس زن وۄنۍ یہِ سوال چھُ کہِ مخارج کۭتیاہ ضروٗرت۔ صحیح۔ عربی زبانہِ چھُ پنُن اکھ انداز تہٕ لہجہٕ کہِ ہر حرف گژھِ پننِس مخرجس تحت یُن ادا، صحیح، کرنہٕ۔ یعنی انسان گژھِ نہٕ سیٖنہٕ بدل، ثا بدل گژھِ نہٕ سیٖن پرُن۔ کِہیٖنۍ۔ ٹھیٖک چھا؟ طا بدل گژھِ نہٕ تا پرُن کِہیٖنۍ۔ صحیح۔ اگر یِم چیٖز قریب الصوت۔ چھا ٹھیٖک؟ یِم زن حروف قریب الصوت چھِ۔ صحیح۔ تہٕ یِمن چیٖزن ہُنٛد کُنہِ ساتہٕ چھُ یِمو سۭتۍ تہِ معنس فساد گژھان۔ یعنی، صحیح، طا اوس پرُن، پوٚر طا بدل پوٚر تا۔ تا۔ لفظُک معنی گوٚو چینج۔ ییٚلہِ معنی گوٚو چینج، نماز گٔے نہٕ درست۔ کِہیٖنۍ۔ یِتھَے کٲٹھۍ چھِ عربی زبانہِ پنُن اکھ انداز، یِم تَمِکۍ صفات چھِ۔ کُس لفظ سختی سان یی ادا کرنہٕ، کُس لفظ نرمی سان یی ادا کرنہٕ، یِم چھِ قرآنٕکۍ صفات حظ۔ بیٚیہِ چھُ قرآنس مد کۭژاہ چھِ کھینچٕنۍ، یہِ چھا أکِس الفس برابر، دۄن الفن یا ڈاین الفن برابر، کۄس مد کۭژاہ چھِ زیٖٹھ کرٕنۍ۔ صحیح۔ ٹھیٖک چھا؟ معرفت الوقوف چھُ اکھ قرآنس منٛز اکھ علم، یعنی وقف کتٮ۪س پزِ انسانس ٹھہرُن۔ صحیح، رُکُن کتٮ۪س چھُ؟ یا کتھ وقفس پٮ۪ٹھ چھُ أمِس رُکُن، پتہٕ چھُ سا اعادٕ کرُن کِنہٕ نہ؟ صحیح۔ یِم چھِ قرآنٕکۍ یِم زن تجویدی علوم چھِ یِوان قرار دِنہٕ۔ اصوٗل و ضوابط۔ آ، یِم اصوٗل و ضوابط، لہذا أکِس امامس کیٛاہ، بلکہِ پرٛٮ۪تھ أکِس انسانس چھُ قرآن تَمی انداز پرُن، ییٚمہِ انداز قرآنس اللہ تعالیٰ ہن انداز تہٕ لہجہٕ چھُ عطا کوٚرمُت، ییٚمہِ آیہِ یہِ درست گژھِ۔ تہٕ ییٚلہِ یہِ امام آسہِ، أمِس پٔتۍ کِنۍ مقتدین ہُنٛد بار آسہِ، تہٕ أمۍ سٕنٛدِ خٲطرٕ کوٗتاہ چھُ قرآنٕچ یہِ تجویٖد ہیٚچھِنۍ؟ بدرجہ اولیٰ چھِ یہِ۔ چھِ حظ ٹھیٖک کِنہٕ؟ لہذا حروف تہِ گژھِ درست گژھُن، مخرج تہِ گژھن درست گژھٕنۍ، اور، صحیح، قرآن کٮ۪ن حروفن ہٕنٛدۍ صفات تہِ چھِ أمِس ملحوظ خٲطر تھاوٕنۍ۔ یِم زن اکثر چھِ أسۍ امام کینٛہہ برونٛٹھ کالہِ ٲسۍ تَمہِ آیہِ نظرِ گژھان، یِمو زن نہٕ یہِ قرآنُک یہِ علمِ تجویٖد اوس حٲصِل کوٚرمُت کینٛہہ، تِمن ٲس نہٕ، صحیح، پَیی وقف کتٮ۪س کرُن۔ یا ییٚمہِ ساتہٕ تِم وقف ٲسۍ کران، تَمہِ ساتہٕ چھُ، یہِ ہسا یہِ، یُس زن زٕ زبرٕ چھِ آسان، تِم چھِ ہاس منٛز بدلٕنۍ، ٹھیٖک چھا؟ صحیح۔ یا دو زبر آسہِ، تَتھ چھِ گژھان الفس پٮ۪ٹھ، الفس منٛز چھُنہ بدلُن، چھُ حظ، صحیح، کِنہٕ نہ؟ لہذا تِم چھِ تَمہِ ساتہٕ تہِ تَتٮ۪س پوٗرٕ اعراب ظٲہِر کران، ایسا بھی ہوتا ہے۔ صحیح۔ سۄ چھِ علمِ تجویٖدٕچ ناواقفیت، ییٚمہِ سۭتۍ زن قرآنٕکۍ معنی تہٕ مفاہیٖم چھِ ہٮ۪کان تبدیٖل، صحیح، گٔژھِتھ۔ تہٕ لہذا پرٛٮ۪تھ أکِس اِمامس خٲطرٕ چھُ قرآن پرُن تَمی آیہِ، ییٚمہِ آیہِ قرآن پرنُک حق چھُ۔ چھُ حظ کِنہٕ نہٕ؟ صحیح، بیٚیہِ بوٗزِو تُہۍ، أسۍ نِمو پنٕنۍ کٲشِر زبان حظ، صحیح، 2 منٹ کے لیے۔ ییٚلہِ کانٛہہ نیٚبرِم یُس زن نان لوکل چھُ آسان، یہِ چھُ کٔشیٖرِ منٛز 2-4 ؤرِین بیٚہوان، پتہٕ چھُ یہِ کٲشِر زبان ہیٚچھان۔ صحیح۔ یہِ چھُ کٲشِر زبان کران، سۄ چھِ أسۍ سمجھان۔ صحیح۔ مگر کٲشِر زبانہِ یُس انداز تہٕ لہجہٕ چھُ، سُہ چھُنہٕ تٔمِس لہجہٕ چھُنہٕ أمِس آسان کینٛہہ حظ۔ اَسہِ چھُ سُہ عجیٖب باسان۔ أسۍ چھِ تَتھ پٮ۪ٹھ اَسان پَتہٕ، أسۍ کِتھ کٲٹھۍ چھِ کٲشِر، حالانکہ ہم سمجھتے ہیں۔ صحیح۔ لیکن سُہ لہجہٕ تہٕ انداز چھُنہٕ آسان کِہیٖنۍ۔ یِتھَے کٲٹھۍ ییٚلہِ یہِ قرآن آسہِ، یہِ چھُنہٕ تَمی آیہِ ادا کَرُن، ییٚمہِ آیہِ اَمیُک خۄدایَن انداز تہٕ لہجہٕ بنوو۔ صحیح۔ ٹھیٖک چھُ۔ لہذا چھُ اِمامَس ضروٗری تجویٖد پَرٕنۍ، تجویٖد ییٖژاہ کہِ ییٚمہِ سۭتۍ یہِ قرآن درست ہیٚکہِ ادا کٔرِتھ۔ ہر أکِس مُسلمانَس، صحیح، اِمامَس چھُ بدرجہ اولیٰ۔ صحیح۔ تہٕ لہذا یِم حضرات یہِ وَنان چھِ کہِ نہ سا اِمامَس خٲطرٕ چھَنہٕ قرات و مخارج ضروٗری کینٛہہ۔ مخارج چھِنہٕ ضروٗری کینٛہہ۔ بیٚیہِ چھُ بیٛاکھ چیٖز تہِ کَرٕ بہٕ ییٚتٮ۪س عرض حظ، اَتھ سِلسِلَس منٛز چھُ یہِ تہِ گژھان، کُنہِ ساتہٕ چھِ فون کَران حظ، تۄہی کَرِ مےٚ فون، مُشتاق صٲب، اَسہِ نہ حظ چھُ اِمامَس قرآنٕے درست۔ صحیح۔ یہِ أمۍ سُنٛد قرآن درست کرنُک فٲصلہٕ کُس کرِ؟ یہِ کرِ عوام کِنہٕ یہِ کرن تِم یِم زن، صحیح، قراتٕکۍ مٲہِر آسن؟ صحیح۔ یہِ چھُنہ اکھ سوال۔ کُنہِ ساتہٕ چھُ عوام دپان، حظ، أمِس نہٕ قرآنٕے درست۔ ییٚلہِ تٔمسٕے أسۍ پرٛژھان، تَلہٕ حظ، کیٛاہ چھُس نہٕ قرآن درست، اس کو خود پتہ نہیں ہوتا۔ صحیح، بے شک۔ چھا ٹھیٖک کِنہٕ نہٕ؟ لہذا اِمام سٕنٛز قرات چھا صحیح کِنہٕ غلط؟ یہِ کرِ مجوِد، کانٛہہ قاری یُس زن مجوِد آسہِ۔ صحیح۔ سُہ قاری آسہِ یُس تجویٖد اصل پٲٹھۍ زانان آسہِ، یہِ کرِ تمیُک فٲصلہٕ، سُہ یا کرِ عالمِ دیٖن اکھ۔ صحیح۔ عوام ما ہیٚکہِ امیُک فٲصلہٕ کٔرِتھ کینٛہہ۔ چوٗنٛکہِ اگر اِمامَس ییٖژاہ خرٲبی آسہِ کہِ أمِس تَگن نہٕ حروٗف تہِ ادا کَرٕنۍ، زبرِ بدل پَرِ زیر، أمِس آسہِ نہٕ مخارج پَتہ، أمِس آسن نہٕ حروٗفَن ہٕنٛدۍ صفات پَتہ کینٛہہ، لہذا اَمہِ سۭتۍ چھُ خدشہٕ یہِ کہِ قرآنُک معنی گژھِ چینج اور تَمہِ سۭتۍ ہیٚکہِ نہٕ نٮ۪ماز گٔژھِتھ۔ لُکَن ہُنٛد یہِ وَنُن کہِ امام کے لیے ضروری نہیں ہے، یہِ چھِ تِم دِوان بغیر علم پَنُن فتوا۔ تَتھ مُتعلِق فرموو رسوٗلِ کائنات صلی اللہ علیہ وسلم، "من افتى بغیر علم فلعنة الله علیہ والملائکة والناس اجمعین۔" یُس اِنسان علمہٕ ورٲے فتوا لاگہِ دیُن، أمِس پٮ۪ٹھ چھُ خۄداے سٕنٛدِ طرفہٕ تہِ لعنت، ملکن ہٕنٛدِ طرفہٕ تہِ تہٕ اور تمام اِنسانن ہٕنٛدِ طرفہٕ تہِ۔ لہذا پزِ یِمن لُکن، یِم چھِ جرأت کران شریعتس پٮ۪ٹھ پانے یہِ فتوا لگاوُن، ایسا نہیں ہے، بلکہ مخارج تہٕ تجوید زانُن چھُ ضروٗری پرٛٮ۪تھ أکِس مُسلمانس، تیوٗتاہ تہِ ییٚمہِ سۭتۍ قرآنٕکۍ حروٗف رٕتۍ پٲٹھۍ ادا گژھن۔ مفتی صاحب، اور ایک سوال فیس بک سے ہی موصول ہوا ہے کہ کچھ لوگ وقت بچانے کے لیے فرض نماز کا تکبیر اولیٰ یا پہلی رکعت چھوڑ دیتے ہیں۔ یعنی یا تکبیر اولیٰ چھوڑ دیتے ہیں یا پہلی رکعت چھوڑ دیتے ہیں۔ مثلاً ظہر کی جیسے نماز ہے کہ امام صاحب کھڑا ہو گیا، اب کسی نے یعنی ظہر شروع کر دی کہ یار چلو یار ایک رکعت چھوٹ جاتی ہے، چھوٹ جائے، دو رکعت چھوٹ جائے، میں سنت بھی پڑھ لوں۔ یعنی ٹائم بچانے کے لیے کہ اگر ہم نماز پڑھیں گے، یعنی فرض پڑھیں گے، پھر مجھے قضا کرنی ہے ان سنتوں کی۔ تو اس طرح یہ وقت بچانا کیسا ہے؟ دیکھیے، مطلب، اسلامن چھِ ہر کُنہِ عبادتس پٮ۪ٹھ ترغیبات بیان کٔرمٕژ۔ صحیح۔ یتھ نیکی منٛز میلہِ یوٗت ثواب، یتھ نیکی منٛز میلہِ یوٗت، یُس زن تکبیرِ اولیٰ چھُ حض۔ صحیح۔ اتھ مُتعلق چھُ حدیث مبارکن منٛز آمُت کہِ رسول کائنات صلی اللہ تعالیٰ علیہ وسلم فرموو، ییٚمۍ انسانن 40 دۄہن تکبیرِ اولیٰ سان نماز ادا کٔر، کتب لہ براتان، تٔمِس خٲطرٕ چھِ زٕ آزٲدی یِوان لیکھنہٕ۔ ماشاءاللہ۔ نمبر 1، برات من النار۔ نمبر 2، برات من النفاق۔ اکھ آزٲدی چھِ تٔمِس یِوان جہنم نِش آزاد کرنہٕ، ٹھیٖک، نارِ جہنم نِش تٔمِس آزٲدی یِوان دِنہٕ، اور بیٚیہِ چھُ نفاق، یُس زن دِلٕچ اکھ بٔڑ بار بٮ۪مٲری چھِ، صحیح۔ منافقت، نفاق، تَمہِ نِش چھُ یِوان آزاد کرنہٕ۔ کٔمِس اِنسانس چھِ یہِ بشارت؟ یُس اِنسان 40 دۄہن تکبیرِ اولیٰ سان پنج وقتہٕ نماز ادا کرِ۔ ماشاءاللہ۔ ییٚلہِ اسلام ییٖژاہ ترغیب دی، صحیح۔ اکھ زٲنِتھ عمدن قصدن سنتس منٛز تاخیر کرٕنۍ، امہِ موٗجوٗب کہِ فرضی زٕ رکٲژ پٮ۪ن مےٚ۔ صحیح۔ فرضُک تکبیرِ اولیٰ ترٛاوُن، یہِ کوٗتاہ بوٚڑ گۄناہ چھُ آز، ییٚلہِ زن شریعت یِمن چیٖزن ہٕنٛز ترغیب چھُ دِوان۔ بیٚیہِ چھِ اکھ کامن سینس کتھ، ییٚلہِ اکھ انسان مسجد منٛز ژاو نماز پرنہٕ خٲطرٕ، حضوٗرو کیٛاہ فرموو، یُس مطلب انسان ییٚلہِ مقتدی چھُ مسجد منٛز اژان، یُس الاول فالاول۔ صحیح۔ ییٚلہِ گۄڈٕنِک، أمِس چھُ فرشتہٕ گۄڈَے لیکھان، گۄڈٕنِکِس صفس کۭژاہ تٲیٖد چھَس۔ صحیح۔ یہِ تہِ چھُ مفہوٗمن کر بہٕ عرض کہِ اگر حضوٗر فرموو کہِ مفہوٗمن چھُس بہٕ حدیث عرض کران، اگر مُسلمانن پتہ لگہِ گۄڈٕنِکِس صفس منٛز رُکنس کوٗتاہ ثواب چھُ، تلوار نیرن پانہٕ ؤنۍ، اکھ دپہِ بٕے بیٚہمہٕ، بیٛاکھ دپہِ بٕے بیٚہمہٕ، یوٗتاہ چھُ ثواب اتھ۔ ییٚلہِ وۄنۍ انسان مسجد منٛز ژاو، یہِ کوٗتاہ محروٗم انسان چھُ یُس دپہِ، ولہٕ وۄنۍ لاگہٕ بہٕ تانۍ سنتس منٛزٕے تٲخیٖر تاکہِ تکبیرِ اولیٰ گژھِ مےٚ فوت۔ یہِ کۭژاہ بٔڑ کوتٲہی چھَس۔ لہذا یہِ چھُ گۄناہ عمدن قصدن کرُن۔ صحیح۔ یہِ چھِ نمازِ منٛز سُستی، اور نمازِ منٛز یُس سُستی کرِ، تِمن خٲطرٕ چھُ وعید قرآنن بیان کٔرمٕژ، لہذا تِمن پزِ تکبیرِ اولیٰ سان نماز ادا۔ غالباً اتھ حوالہٕ چھُنہ مفتی صٲب اَسہِ، یہِ مےٚ باسان، حدیث مبارکہ تہِ کہِ ییٚلہِ تکبیٖر گوٚو، ہُہ تکبیٖرت پوٚر، تَمہِ پتہٕ چھَنہٕ سُنت کٕہٕنۍ۔ غالباً لا صلاة الا المکتوبہ، یِہوٚے چھُ اکھ حدیث۔ صحیح۔ اذا اقیمت الصلاة فلا صلاة الا الصلاة المکتوبہ۔ ییٚلہِ تکبیٖر گوٚو، پتہٕ چھَنہٕ بیٚیہِ کٕہٕنۍ نماز سوائے یہِ کہِ یۄس جماعت کھڑا گژھِ۔ لہذا چھُ تَمچی پابندی کرٕنۍ۔ صحیح، ماشاءاللہ۔ مفتی صٲب، ہمارے ایک عزیز دوست سوال کرتے ہیں کہ ای میل کے ذریعے یعنی مرید یا طالب ہو سکتے ہیں، اس کے حوالے سے۔ طالب یا مرید ہو سکتے ہیں۔ یہِ یُس زن یہِ مسلہٕ چھُ کہِ مطلب ای میل ذٔریعہٕ، وٕنکیٚس چھُ انٹرنیٹُک دور تہٕ لہذا چھُ وٕنکیٚس اَمہِ کُے مسلہٕ۔ نتہٕ چھُ سانیو علماء صراحت کٔرمٕژ کہِ خط و کتابت۔ صحیح۔ اَمہِ ذٔریعہٕ تہِ ہیٚکہِ انسان مُریٖد گٔژھِتھ۔ وٕچھ حض، مُریٖد ارادت۔ صحیح۔ ارادت کتھ چھِ ونان؟ یہِ چھُ دِلٕچ اکھ کیفیت، دِلُک اکھ فعل، یہِ چھِ کٲم اکھ دِلٕچ۔ یعنی پنُن دِل کٲنٛسہِ مرشدِ برحقس سۭتۍ جوڑُن۔ ارادت چھِ دِلٕچ کٲم۔ بیعت کرنہٕ خٲطرٕ چھُنہٕ مرشد سُنٛد اتھٕ ظٲہری آسُن ضروٗری کِہیٖنۍ۔ لہذا چھُ اوے سانہِ علماء لیوٗکھمُت کہِ خط و کتابت ذٔریعہٕ، یعنی تحریر ذٔریعہٕ لیکھِ اکھ انسان یورٕ پننِس أکِس پیٖر صٲبس، بہٕ حض چھُس یژھان مُریٖد گژھُن۔ تُہُنٛد مُریٖد۔ سُہ دِیہِ تورٕ أمِس خطس منٛزٕے جواب، بہٕ چھُسے ژٕ پننِس ارادتس منٛز قبوٗل کران۔ اور پتہٕ یُس تٔمِس شجرٕ آسہِ پننہِ سلسلُک، سُہ کرٮ۪س اتھ منٛز، لیکھٮ۪س، تحریر کرٮ۪س۔ تو وہ مرید آرام سے ہو جائے گا، بیعت گژھِ تِتھ کٲٹھۍ۔ وٕنکیٚس چھُ یتھ دورس منٛز انٹرنیٹُک دور۔ صحیح۔ کانٛہہ کرِ واٹس ایپس پٮ۪ٹھ میسیج۔ سُہ چھُنہٕ ضروٗری ای میلٕے یوت، واٹس ایپس پٮ۪ٹھ کرِ کٲنٛسہِ مُریٖد صٲبس، پیٖر صٲبس میسیج، بہٕ حض چھُس یژھان تُہنٛدِس ارادتس منٛز دٲخل گژھُن۔ صحیح۔ ٹھیٖک چھُ، یا بہٕ حض چھُس یژھان تُہُنٛد طٲلب بنُن، یا ٹیکسٹ میسیج کرِ، یا ای میل کرِ۔ صحیح۔ اگر اورٕ پانہٕ پیٖر صٲبن یا پیٖر صٲبٕنۍ ؤکیٖلن، صحیح، سُہ قبوٗل کوٚر اور پتہٕ سوزٮ۪س پنُن شجرٕ تہٕ یہِ بیعت چھُ بالکل درست، اتھ منٛز چھُنہٕ کانٛہہ حرج۔ یعنی بیعت کرنہٕ خٲطرٕ چھُنہٕ پیٖر سُنٛد ظٲہری جسم آسُن برونٛٹھ کنہِ ضروٗری کِہیٖنۍ، یعنی اتھس منٛز اتھٕ رٹُن۔ اتھس منٛز اتھٕ رٹُن چھُنہٕ ضروٗری کینٛہہ۔ صحیح، ماشاء اللہ۔ مفتی صاحب، ایک اہم سوال ہے کہ گلوز یعنی دستانے پہن کر نماز پڑھنا کیسا ہے؟ اس سوال کے ساتھ ہم اور ایک چیز یعنی ایڈ کریں گے کہ مفلر پہن کر نماز پڑھنا کیسا ہے اور مفلر پہننے کا صحیح طریقہ۔ یہ سوال میں اس لیے کر رہا ہوں کیونکہ اب سردیاں آ گئی تو یہ سوالات پوچھیں گے ضرور۔ بالکل، بالکل۔ تو اس حوالے سے شرعی رہنمائی۔ دیکھیں، مطلب، گلوز کا جو آپ، مطلب، یُس تۄہہِ گلوزُک مسلہٕ چھُو تُہۍ ونان، صحیح۔ یہِ چھُوا تۄہہِ مردس خٲطرٕ پرٛژھان کِنہٕ خاتوٗنہِ خٲطرٕ؟ یعنی دۄشوٕنی حوالہٕ کٔرِتھ۔ دۄشوٕنی خٲطرٕ۔ چلو، خاتوٗنہِ خٲطرٕ چھُ آلریڈی پردُک اہتمام تہٕ تٔمِس خٲطرٕ چھُنہٕ یہِ مسلہٕ بنان کِہیٖنۍ۔ کہِ سُہ اگر تھایہِ تہِ، تَتھ تہِ چھُنہٕ کانٛہہ حرج، تٔمۍ سٕنٛدِ خٲطرٕ چھُ پردٕ زیادَے اَتھ منٛز۔ ٹھیٖک چھُ۔ پردٕ چیٖز۔ روٗد کَتھ مردن ہٕنٛدِ خٲطرٕ، مرد تہِ ہیٚکہِ اکھ اِنسان، مرد، سردی ہٕنٛدِ پیش نظر گلوز استعمال کٔرِتھ، تِکیازِ نٮ۪مازِ منٛز چھُنہٕ مردس اَتھٕ یَلہٕ تھاوُن کانٛہہ ضروٗری فرض واجب کِہیٖنۍ۔ البتہ ضروٗرتن تھایہِ، بلا ضروٗرت تہِ گژھِ نہٕ بہتر۔ مُستحب چھُ یہِ کہِ اگر بلا ضروٗرت پزِ نہٕ أمِس گلوز لاگُن، مگر چوٗنٛکہِ سردی ہُنٛد ووٚنوٕ تۄہہِ، کوٚروٕ تۄہہِ تذکر، سردی ہُنٛد موسم چھُ یِوان وول، بلکہِ آو تہِ، لہذا اتھ حوالہٕ، یعنی سردی ہٕنٛدِ پیش نظر اگر کانٛہہ مرد تہِ نٮ۪مازِ منٛز گلوز لاگہِ، تہٕ بالکل درست چھُ، مگر تَمہِ خٲطرٕ شرط یہِ گلوز گژھِ آسُن پاک صاف، بیٚیہِ گژھِ گلوز یوٗت نرم آسُن کہِ اونٛگجن ہیٚکہِ حرکت سُہ نٮ۪مازِ منٛز، سجدس منٛز، رکوعس منٛز کٔرِتھ۔ اگر گلوز یوٗت ٹایٹ اوس کہِ اونٛگجہِ آیہِ نہٕ وٹنَے، اونٛگجن گٔے نہٕ حرکتٕے، ٹھیٖک چھا حظ کِنہٕ نہٕ؟ تیٚلہِ چھُنہٕ سُہ گلوز لاگُن درست نٮ۪مازِ منٛز کِہیٖنۍ۔ بس گلوز گژھِ آسُن پاک صاف، بیٚیہِ گژھِ سُہ تیوٗت آسُن نرم کہِ یَتھ منٛز اونٛگجن حرکت ہیٚکہِ دِتھ۔ یعنی وٕچھ حظ، رکوعس منٛز چھُ کۄٹھٮ۪ن کُن لاگُن کہِ یِم اونٛگجہِ گژھن کۄٹھٮ۪ن تھپھ کرنہِ، صحیح چھا حظ کِنہٕ نہٕ؟ یا نٮ۪مازِ منٛز چھُ اونٛگٕج کُشاد ترٛاوٕنۍ، ٹھیٖک چھا کِنہٕ نہٕ؟ ییٚمہِ ساتہٕ وۄنۍ یہِ گلوز یوٗت سخت آسہِ کہِ اِنسان ہیٚکہِ نہٕ اَتھ منٛز حرکتٕے دِتھ، تیٚلہِ ہیٚکہِ نہٕ سُہ یِم، یہِ ہسا یہِ، چیٖز نٮ۪مازِ منٛز درست کٔرِتھ۔ لہذا اگر گلوز نرم آسہِ، ٹھیٖک آسہِ، تہٕ تَتھ چھُنہٕ کانٛہہ حرج کینٛہہ، بلکہِ چھِ اَسہِ اَمِچ نظیٖر اَکھ حدیٖث مُبارکَس منٛز میلان۔ حدیٖث مُبارک چھُ غالباً مُسلِم شریٖفُک، کہِ ییٚمیُک مفہوٗم چھُ یہِ کہِ حضوٗر پاک صلی اللہ علیہ وسلمو لٲج نٮ۪ماز، پنٕنۍ دستہِ مُبارک تُل تِمو گوشن کُن، یعنی کَن پھیژن کُن ییٚلہِ نِیَکھ، پتہٕ ییٚلہِ واپس أنِکھ گنٛڈنہٕ خٲطرٕ، حدیٖثٕکۍ الفاظ چھِ، "ثم التحف بثوبه"، پتہٕ أنۍ دستہِ ناز حضوٗرو اور یِم ترٲیِکھ پلوس تل۔ أکِس حدیٖث منٛز چھُ ژادرِ تل أنِکھ، بیٚیِس منٛز چھُ یِم زن آستیٖن ٲس جُبے مُبارکٕچ، تتھ منٛز ژٲنِکھ اتھٕ پتہٕ گنٛڈِکھ۔ رٕکھ اتھ سمجھ۔ شارحیٖن حدیٖث چھِ اتھ حدیٖثس تل یہِ شرح کران، شاید ٲس امہِ ساتہٕ سردی، ییٚمہِ موٗجوٗب حضوٗر نبی کریٖم صلی اللہ علیہ وسلم پنٕنۍ دستہِ ناز چھُپٲے نٮ۪مازِ منٛز، ٹھیٖک چھا کِنہٕ؟ امہِ تل چھُ اَسہِ یہِ سمجھ تران کہِ مردس خٲطرٕ چھُنہٕ نٮ۪مازِ منٛز اتھٕ یَلہٕ تھاوُن، یعنی بِلا حٲیِل پلو، یہِ چھُنہٕ فرض واجب کینٛہہ۔ البتہ اگر بِلا عذر چھُس نہٕ بہتر، بِلا عذر یعنی سردی ہُنٛد مسلہٕ آسہِ نہٕ، بیٚیہِ آسہِ نہٕ کانٛہہ عذر کینٛہہ، تیٚلہِ چھُس گلوز ورٲے پرُن زیادٕ بہتر۔ ٹھیٖک چھا؟ تہٕ وۄنۍ چھُ اَسہِ مفلرُک حظ۔ آ، مفلرُک پرٛژھیوٕ تۄہہِ، مفلر یُس مسلہٕ چھُ، اگر ییٚتِس آسہِ ہا تہٕ بہٕ ہاوٕ ہا تۄہہِ یہِ پرٛیکٹِکلی۔ مفلر کیٛاہ چھُ؟ مفلر چھُ عموٗماً، وٕچھ حظ، اَتھ حوالہٕ کٔرِو تُہۍ ژادرِ ہُنٛد تہِ مسلہٕ، گژھِ ہے وضاحت۔ چھا کِنہٕ نہٕ؟ کیٛازِ عموٗماً چھِ اکثر ژادر کٔشیٖرِ منٛز استعمال گژھان ونٛدس منٛز، نہ حظ، بُزرگ جوان تہِ کران استعمال یِم زن۔ یُس یہِ مفرلُک مسلہٕ چھُ، مفرل لٲگِتھ تہِ ہٮ۪کو نٮ۪ماز پٔرِتھ۔ یہِ چھُ سردی ہُنٛد اکھ موسم اکھ، اِنسانس چھُ بچاوٕنۍ، کن چھِ بچاوٕنۍ، ٹھیٖک چھُنہٕ حظ؟ یا اِنسان چھُ، خاص کر کٲشِرۍ، أسۍ چھِ سردی منٛز مفرل یا ژادر تہِ چھِ أسۍ استعمال کران، چھِنہٕ حظ کران؟ مگر امہِ مفرلُک طریٖقہٕ تہٕ ژادرِ ہُنٛد طریٖقہٕ چھُ وٕچھُن نٮ۪مازِ منٛز کِتھ کٲٹھۍ ہٮ۪کوکھ یِم ؤلِتھ۔ ٹھیٖک چھا حظ؟ بہٕ دِمہٕ جیسے پرٛیکٹِکلی ہاوٕ بہٕ تۄہہِ، یہِ چھُ دراصل مفرل حظ، چھُنہ؟ مفرل چھِ أسۍ عموٗماً یِتھ کٲٹھۍ حظ ولان۔ بالکل چھُ نٮ۪مازِ منٛز یِتھ کٲٹھۍ جٲیز حظ۔ یعنی ییٚلہِ یہِ اکھ ٹٔرٕن یی۔ اکھ ٹٔرٕن یی پھِرنہٕ، یِتھ کٲٹھۍ تہِ چھُ جٲیز۔ اور أڑۍ چھِ یِتھ کٲٹھۍ تہِ تھاوان، زٕ ٹٔرٕن پھِران، اکھ لٔنٛڈ انان یپٲرۍ، اکھ لٔنٛڈ انان یپٲرۍ، یہِ تہِ چھُ جٲیز۔ یِتھ کٲٹھۍ تہِ ہٮ۪کو أسۍ مفرلس منٛز نٮ۪ماز پٔرِتھ۔ البتہ یہِ طریٖقہٕ چھُ ناجٲیز، یَلہٕ تھاوُن مفرل۔ یعنی دۄشوے آسن لٹکان۔ دۄشوے آسن لٹکِتھ۔ کیازِ؟ یہِ کیازِ چھُ مکروہ؟ تِکیازِ اتھ منٛز چھُ تکبرٕچ آمیزش گژھان۔ ییٚمہِ ساتہٕ یہِ رُمال گٔے، چھا ٹھیٖک کِنہٕ نہٕ؟ یہِ چھُ تکبرٕچ اکھ علامت گژھان تہٕ بہتر شریعتن ووٚنمُت نہیں، اتھ دِیِو ؤلۍ گِتُن، اتھ دِیِو وَڑ۔ یا ہٮ۪کوس اکُے وَڑ دِتھ، یِتھ کٲٹھۍ تہِ چھُ جٲیز، یا ہٮ۪کوس زٕ وَڑ دِتھ، یِتھ کٲٹھۍ تہِ چھُ جٲیز۔ ٹھیٖک چھا حظ؟ البتہ یِتھ کٲٹھۍ چھُنہٕ جٲیز کینٛہہ۔ یعنی سدل کپڑا لٹکان۔ کپڑا لٹکان، یہِ چھُنہٕ جٲیز کینٛہہ۔ یہِ اکھ تہِ چھُنہٕ جٲیز کینٛہہ۔ یِتھ کٲٹھۍ یعنی بُزرگن چھُ آسان یِتھ کٲٹھۍ نٮ۪مازِ نٮ۪بر حظ، نٮ۪مازِ نٮ۪بر چھُ آسان یِتھ کٲٹھۍ، نٮ۪مازِ نٮ۪بر چھُ بالکل درست، ہر کانٛہہ طریٖقہٕ درست، مگر نٮ۪مازِ منٛز چھِنہٕ یِم چیٖز یِتھ کٲٹھۍ جٲیز، نہ چھُ یِتھ کٲٹھۍ جٲیز، نہ چھُ یِتھ کٲٹھۍ جٲیز۔ اَتھ چھِ زٕ طریٖقہٕ جٲیِز، یِم مےٚ عرض کٔرۍ۔ یِتھَے کٲٹھۍ چھِ ژادر حظ۔ صحیح۔ ژادرِ منٛز تہِ چھِ واریاہ کوتٲہی گژھان یَتھ ونٛدس منٛز، تِکیٛازِ ژادر چھِ أسۍ استعمال کران، سردی چھِ آسان، خاص کر سٲنۍ بُزرگ حضرات۔ صحیح۔ تِمن خٲطرٕ چھُس بہٕ گُزٲرِش کران، تِم ییٚلہِ نٮ۪مازِ منٛز ژادر ولن، تِم کرن ییٚمہِ طریٖقُک اہتمام۔ نٮ۪مازِ نٮ۪بر یِتھ کٲٹھۍ تِمن خۄش گژھِ، تَتھ چھُنہٕ حرج، مگر نٮ۪مازِ اندر حظ چھِ ژادرِ ہُنٛد ولنُک صحیح طریٖقہٕ۔ یہِ ہاوٕ بہٕ تۄہہِ یِتھ کٲٹھۍ پرٛیکٹِکلی، تاکہِ یہِ گژھِ آسان سمجھنس منٛز، ٹھیٖک چھا حظ؟ یِتھ کٲٹھۍ ییٚلہِ أسۍ ژادر وٲلۍ، یہِ حظ گژھِ نٮ۪مازِ منٛز کلس پٮ۪ٹھ ضروٗری آسٕنۍ۔ ٹھیٖک۔ ٹھیٖک چھا حظ؟ پتہٕ ییٚلہِ یَتھ ژادرِ یِتھ کٲٹھۍ اَسہِ وَڑ دیُت، صحیح۔ وۄنۍ روٗد ییٚمہِ اَندُک اکھ تہِ لٹکِتھ تہٕ ییٚمہِ اَندُک اکھ تہِ۔ صحیح۔ سدُل چھُنہٕ جٲیِز کِہیٖنۍ۔ وۄنۍ کیٛاہ چھُ کرُن؟ اَکہِ اَندٕ چھُ تُلُن، یہِ چھُ تھاوُن پھیٚکِس پٮ۪ٹھ حظ۔ ٹھیٖک۔ اَکہِ اَندٕچ ژادر چھِ تُلٕنۍ، یہِ چھِ تھاوٕنۍ پھیٚکِس، بیٚیہِ اَندٕ روزِ یَلہٕ، بیٚیہِ اَندٕ چھُنہٕ پرواے، کِہیٖنۍ۔ پَرِ نٮ۪ماز۔ یا تُلِن دٔچھنہِ اَندٕ تھوٚد، یا تُلِن کھوورِ اَندٕ، اَتھ چھُ أمِس پَنُن اختیار، ییٚمِس ییٚمہِ حساب آے یِیہِ۔ آسان۔ کَلَس پٮ۪ٹھ گژھِ ضروٗری آسٕنۍ نٮ۪مازِ منٛز ژادر۔ صحیح۔ ٹھیٖک چھا حظ؟ کَلَس پٮ۪ٹھ آسٕنۍ، بیٚیہِ گژھِ اَکہِ سایڈٕ بیٚیہِ گژھِ اَکہِ سایڈٕ وۄتھٕنۍ تھوٚد۔ صحیح۔ یعنی اِنسان تھاوِ کَلَس پٮ۪ٹھ، پَتہٕ وَلہِ یِتھ کٲٹھۍ، صحیح۔ تھوٚد تُلہِ نہٕ کینٛہہ، یہِ تہِ چھُ مکروہ حظ۔ اچھا، ٹھیٖک، یہِ بۄن کُن آسہِ لٹکِتھ۔ یہِ بۄن کُن آسہِ دونوں طرف، یعنی کُنی طرفہٕ تُلہِ نہٕ یہِ تھوٚد کینٛہہ۔ کَلَس پٮ۪ٹھ تھٲیِتھ ییٚلہِ یہِ یِتھ کٲٹھۍ وَلہِ، اَدٕ چھُ أمِس دۄیو پھیٚکیو منٛز أکِس پھیٚکِس یہِ تھوٚد تُلٕنۍ۔ یہِ چھُ صحیح طریٖقہٕ۔ صحیح۔ یا کَلہٕ وَرٲے، کَلَس پٮ۪ٹھ تھایی نہٕ ژادر، یِتھَے کٲٹھۍ وَلہِ۔ عموٗماً چھِ اکثر آسان بُزرگَن أسۍ یِتھَے کٲٹھۍ۔ صحیح۔ چھا ٹھیٖک کِنہٕ نہٕ؟ یہِ تہِ چھُنہٕ صحیح طریٖقہٕ کینٛہہ، بلکہِ چھُ کَلَس پٮ۪ٹھ تھاوٕنۍ، پَتہٕ چھِ وَلٕنۍ، پَتہٕ چھُ دۄیو پھیٚکیو منٛز اَکہِ پھیٚکہِ پٮ۪ٹھ یہِ تھوٚد پھیٚکِس پٮ۪ٹھ بَرٕنۍ، یا صحیح۔ دٔچھنِس بٔرِنۍ یا کھوورِس بٔرِنۍ۔ أتھۍ، یہِ چھُ کَلَس پٮ۪ٹھ تھاونَس حوالہٕ۔ أتھۍ منٛزٕے چھُ اَکھ حظ، یہِ تہِ کٔرِو کٕلیر۔ بعض اوقات چھِ أڑۍ بُزرگ پَتہٕ یِتھ پٲٹھۍ تھاوان، تِم چھِ بُتھ تہِ بنٛد تھاوان۔ نہ حظ، بُتھ نٮ۪مازِ منٛز بنٛد کَرُن چھُ مکروہ حظ۔ اللہ۔ مکروہ تحریمی۔ بُتھ گژھِ نٮ۪مازِ منٛز یَلہٕ روزُن۔ یعنی یہِ احتیاط تہِ چھُ، اکھ چھُ احتیاط، اَکہِ سایڈٕ گژھِ آسُن ہیوٚر، بیٚیہِ گژھِ بُتھ تہِ یَلہٕ آسُن۔ کَلہٕ پٮ۪ٹھ آسُن، بیٚیہِ گژھِ بُتھ یَلہٕ آسُن۔ یَلہٕ آسُن۔ یعنی یہِ احتیاط چھُ اَتھ۔ بالکل ضروٗری۔ مفتی صاحب، سوال آیا ہے کہ بچہ گود لینا یعنی اڈاپٹ کرنا کیسا ہے، اس کے کچھ احکام وہ بیان کر دیں۔ ان بچوں کے ماں باپ کے نام کی جگہ اپنا نام لکھنا، یہ کیسا، اس حوالے سے؟ یہِ چھُ مسلہٕ حظ، یہِ چھُ بڑٕ، اَتھ منٛز چھُ ابتلا وٕنکیٚس سٮ۪ٹھاہ۔ صحیح۔ یا خاص کر برونٛہہ کالہِ اوس یہِ زیادٕ پَہَن گژھان کہِ یِمن نہٕ اولاد اوس آسان کینٛہہ، تِم ٲسۍ منٛگتہٕ بچہٕ اَنان۔ صحیح۔ چھِ حظ، اَمہِ برونٛٹھ جواب دِنہٕ برونٛٹھ کَرٕ بہٕ عرض یہِ پنٛنٮ۪ن سامعیٖنَن۔ سُہ گوٚو یہِ کہِ اللہ تعالیٰ ہَن چھُ اِنسان بنوومُت یَتھ دُنیاہَس منٛز اور یہِ چھُن مُختٔلِف انعاماتو سۭتۍ، نعمتو سۭتۍ نووزمُت۔ صحیح۔ ہر أکِس اِنسانَس چھَنہٕ ہر اَکھ نعمت خۄدایَن دِژمٕژ کینٛہہ۔ صحیح۔ کٲنٛسہِ اِنسانَس چھِ کانٛہہ نعمت، سۄ نعمت چھَنہٕ بیٚیِس آسان کِہیٖنۍ۔ ییٚمِس بیٚیِس چھِ آسان سۄ نعمت، سۄ چھَنہٕ ہُمِس آسان کِہیٖنۍ۔ کِہیٖنۍ۔ جیسے امیٖری غریٖبی وٕچھِو تُہۍ، کٲنٛسہِ چھِ آسان دولت خۄدایَن دِژمٕژ، یہِ چھِ اَکھ نعمت، مگر کٲنٛسہِ چھَنہٕ آسان دولت کِہیٖنۍ۔ مگر اَمیُک مطلب ما گوٚو یہِ کہِ اِنسانَس اگر کٲنٛسہِ اللہ تعالیٰ ہَن کٲنٛسہِ اولاد دیُت، صحیح، بے شک۔ کٲنٛسہِ دیُتُن نہٕ وٕنہِ کینٛہہ۔ کِہیٖنۍ۔ اِنسانَس پَزِ نہٕ اُمید ترٛاوٕنۍ کِہیٖنۍ۔ کینٛہہ۔ اللہ تعالیٰ سٕنٛدِس دربارَس منٛز چھِ پرٛٲنۍ ٲسۍ وَنان، تَتہِ چھِ دیری اندیری چھَنہٕ کِہیٖنۍ۔ منٛگُن پَزِ۔ ییٚلہِ أسۍ انبیاء کرامَن ہٕنٛدِس سیرت مبارکَس مُطالعہ چھِ کران، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، کۭتۍ کٲلۍ میلیو تِمن اولاد؟ صحیح، بے شک۔ میلیو نہ حظ واریاہ کٲلۍ، مگر انہوں نے رب سے پوچھنا، سوال کرنا نہیں چھوڑا۔ صحیح۔ اُمید گژھِ نہٕ ترٛاوٕنۍ کینٛہہ۔ یُس یہِ عموٗماً أسۍ ییٚتہِ کٔشیٖرِ منٛز منٛگتُک اکھ رِواج چھُ چلیومُت، صحیح۔ منٛگتہٕ چھِ بچان۔ اتھ منٛز چھِ شریعتُک واریاہ بٔڑۍ مسٲیِل حظ درپیش۔ صحیح۔ تہٕ کُل مِلا کے اگر من جملہ شریعتٕکۍ مسٲیِل مدِ نظر تھٲیِتھ، تہٕ صحیح۔ تیٚلہِ چھُنہٕ یہِ جوٲزیت اتھ کِہیٖنۍ۔ کِہیٖنۍ۔ کیٛازِ؟ بوٗزِو حظ، اِنسان چھُ أکِس بچس منٛگتہٕ اَنان، یہِ چھُ أمِس منٛگتہٕ أنتھٕے فادر سُنٛد ناو چینج کران، مدرِ ہُنٛد ناو چینج۔ صحیح۔ ییٚلہِ کہِ زن سورہ احزاب أسۍ کھولو، سورہ احزاب، یہِ زمانہ جاہلیت، اسلام اوس یِنَے حظ۔ صحیح۔ اسلام یِنہٕ برونٛٹھ اوس عربہٕ کٮ۪ن لُکن ہُنٛد یہِ رٮ۪واج۔ تِم ٲسۍ منٛگتہٕ بچہٕ اَنان، پتہٕ ٲسۍ تٔمِس حقیٖقی اولاد سُنٛد درجہٕ دِوان۔ یِتھ کٲٹھۍ حقیٖقی اولاد چھُ آسان پننہِ، صحیح، نٔمیُک، تِتھَے کٲٹھۍ ٲسۍ تٔمِس درجہٕ دِوان، تٔمِس منٛگتہٕ أنمٕتِس بچس۔ صحیح۔ مگر ییٚلہِ اسلام آو، اللہ تعالیٰ ہن کوٚر سورہ احزابس منٛز یہِ آیہ مبارکہ نٲزِل۔ صحیح۔ پروردگارن دوٚپُکھ، "ذالکم قولکم بافواہکم۔" یُس تُہۍ یہِ ونان چھِو نا کہِ یہِ منٛگتہٕ اوٚنمُت بچہٕ، یہِ چھُ حقیٖقی بچہٕ سٕنٛدۍ، حقیٖقی اولاد سٕنٛدۍ پٲٹھۍ آسان۔ یہِ چھِ تُہنٛز کتھ، یہِ چھُ تُہُنٛد علم ونان۔ خۄدایس نزدیٖک چھُنہٕ یہِ درست۔ صحیح۔ خۄدایس نزدیٖک چھُنہٕ یہِ درست کینٛہہ، بلکہِ چھُ رۄبن دیُتمُت حُکم، "ادعوہم لآبائہم ہو اقسط عند اللہ"، سورہ احزاب۔ صحیح۔ بلکہِ یِمن کٔرِو آلو یِہنٛدٮ۪ن مالٮ۪ن ہٕنٛدۍ ذٔریعہٕ۔ صحیح۔ یِہٕنٛز نسبت کٔرِو یِہنٛدٮ۪ن اصلی مالٮ۪ن کُنتھ۔ صحیح۔ یِہوٚے چھُ پروردگارس نِش زیادٕ درست، امہِ علاوٕ چھُنہٕ درست کِہیٖنۍ۔ عموٗماً اوے چھِ أسۍ وَنان، منٛگتہٕ اَنُن بچہٕ ہسا چھُ ناجٲیز، تِکیٛازِ ییٚلہِ کٲنٛسہِ منٛگتہٕ بچہٕ اوٚن، تُہۍ سمجھزیو یہِ۔ صحیح، ایٚکچُؤلی یہِ گوٚو اَسہِ مسلہٕ تَمی کوٚر حظ۔ سُہ ما کَرِ یہِ برداشت، بہٕ لیکھٕ وۄنۍ أمِس پرٛٲنِس مٲلۍ سُنٛد ناو، اگر پالَن بہٕ، پرناوَن بہٕ، پرورش کَرَس بہٕ، بہٕ تھاوَس پَننُے، مےٚ کیٛازِ اوٚنوُ یہِ؟ چھا ٹھیٖک کِنہٕ نہٕ؟ بے شک۔ اور اَمِچ چھُنہٕ شریعت اجازت دِوان۔ کِہیٖنۍ۔ البتہ یَتھ ہاے چھُ اجازت، اگر تۄہہِ کٲنٛسہِ غریٖب بچس چھو تربیت کرٕنۍ، پرورش چھو کرٕنۍ، تٔمِس چھو تعلیٖم تہٕ تربیت دِنۍ، تتھ پٮ۪ٹھ میلہِ ثواب تہِ۔ مگر یوٚتام سُہ نابالغ چھُ، یُتھُے سُہ بالغ گوٚو، پتہٕ بنیو سُہ أمۍ سٕنٛدِ خاندارنہِ خٲطرٕ غیر محرم۔ یا اگر سۄ بچی چھِ، سۄ بنے پتہٕ أمِس مردس خٲطرٕ پانہٕ غیر محرم۔ چھا ٹھیٖک کِنہٕ؟ صحیح۔ بالغ گژھنس تام ہیٚکن تٔمِس پرورش کٔرِتھ، مگر اتھ صوٗرتس منٛز تہِ ہیٚکنس نہٕ مٲلۍ سُنٛد ناو چینج کٔرِتھ کِہیٖنۍ۔ یپٲرۍ فرموو حضوٗر، من ادعى إلى غير أبيه فعليه لعنة الله المتتابعة۔ اللہ۔ حضوٗرو فرموو، ییٚمۍ اِنسانن پنُن پان منسوٗب کوٚر پننِس مٲلِس علاوٕ بیٚیِس شخصس کُنتھ، تٔمِس پٮ۪ٹھ چھِ خۄداے سٕنٛز مُسلسل لعنت۔ یعنی ایک بار نہیں، مُسلسل لعنت چھِ، کنٹینیوسلی چھِ لعنت اللہ تعالیٰ سٕنٛز تٔمِس پٮ۪ٹھ۔ ییٚتہِ چھِ أسۍ کٔشیٖرِ منٛز واریاہ وٕچھان، یِم پنٕنۍ کاسٹ تہِ چھِ چینج کران۔ گویا کہ وہ اپنا نسب چینج کر رہے ہیں۔ یہِ کوٗتاہ غلط چھُ حض۔ یہِ گژھِ ذہنس منٛز روزُن اتٮ۪تھ کہِ أڑۍ چھِ آسان گرٛیستیو منٛز، مثال، تِم چھِ پنُن پان شاہ لیکھان۔ أڑۍ آسان شاہو منٛز، تِم چھِ پنُن پان ساداتن منٛز لیکھان۔ گوٚو اپنا نسب نامہ وہ چینج کر رہے ہیں۔ صحیح۔ تِمن پزِ حدیث یاد تھاوُن کہِ یُس انسان پننِس مٲلِس علاوٕ بیٚیِس کُن پنُن پان منسوٗب کرِ، اللہ تعالیٰ سٕنٛدِ طرفہٕ چھس مُسلسل لعنت آسان وسان، مُسلسل۔ تہٕ گوٚو کہِ یُس زن یہِ منٛگتہٕ بچہِ حض چھُ، خیال تھٲیزیو تُہۍ۔ صحیح۔ منٛگتہٕ چھُ انان انسان تیٚلہِ، یہِ بناوان بہٕ پنُن نیٚچوٗ، صحیح۔ حالانکہ وہ درست نہیں، وہ اپنے باپ کا نام اسے بدل نہیں سکتا ہے۔ سُہ ہیٚکہِ نہٕ مٲلۍ سُنٛد ناو چینج کٔرِتھ کِہیٖنۍ۔ وۄنۍ دٔپِو تُہۍ، نہ حض، تیٚلہِ چھا کانٛہہ جوٲزیت اتھ؟ جوٲزیت چھا؟ مٲلِس تہٕ ماجہِ ہُنٛد ناو چینج کرنس چھنہٕ کُنی صوٗرتس منٛز جوٲزیت۔ اللہ۔ ہاں، اتنا کر سکتا ہے، یوٗتاہ ہیٚکہِ کٔرِتھ کہِ یہِ ہیٚکہِ اکھ بچہِ أنِتھ، یُس وۄنۍ 2.5 وُہُر بۄن بۄن آسہِ بچہِ۔ کوٗتاہ؟ 2.5 وُہُر۔ یہِ تھٲیزِ یاد، 2.5 وُہُر بچہِ آسہِ نہٕ وۄنۍ 2.5 وُہُر مُکمل گوٚمُت کِہیٖنۍ، 2.5 وُہُر اندر اندر آسہِ بچہِ۔ صحیح۔ یہِ ہیٚکہِ بچہِ أنِتھ اور یہِ چاناوِ أمِس پننہِ خاندارنہِ ہُنٛد دۄد حض۔ رضاعی۔ چھا ٹھیٖک کِنہٕ نہٕ؟ مگر یہِ گژھِ آسُن بچہِ 2.5 ؤرین بۄن بۄنٕے۔ صحیح۔ 2.5 ؤری ہیوٚر نہٕ کِہیٖنۍ۔ مُدتِ رضاعت یَتھ أسۍ وَنان چھِ کٲشِر پٲٹھۍ پننٮ۪ن سامعیٖنَن سمجھاونہٕ خٲطرٕ کہِ بچہِ سٕنٛز ایج گژھِ آسٕنۍ 2.5 ؤری کم کم۔ کم کم۔ یہِ اَنہِ أمِس اور پتہٕ چانایَس خاندارنہِ، دَپہِ، دِ سا أمِس دۄد۔ صحیح۔ گوٚو کہِ ییٚلہِ یہِ بچہِ 2.5 ؤرین بۄن بۄن أمۍ سٕنٛدِ خاندارنہِ دۄد چیٚیہِ، یہِ بچہِ بنہِ أمِس رضٲعی نیٚچوٗ۔ یہِ خاتوٗن بنہِ أمِس دۄدٕ موج۔ صحیح۔ یہِ نیٚچوٗ بنہِ أمِس دۄدٕ گوٚبُر، ٹھیٖک چھا؟ صحیح۔ اور یہِ مول بنٮ۪س یہِ مرد دۄدٕ مول۔ صحیح۔ پتہٕ چھُنہٕ اتھ بالغ تہٕ نابالغ ہُنٛد مسلہٕ کِہیٖنۍ۔ پتہٕ ہیٚکہِ بالغ گٔژھِتھ تہِ یِمن نِش روٗزِتھ، کیازِ یہِ چھُ بالغ گٔژھِتھ تہِ یِمن پتہٕ محرمٕے۔ صحیح۔ کیازِ ہُہ چھُس دۄدٕ موج، یہِ چھُس دۄدٕ مول۔ مگر اس صورت میں بھی باپ کا نام چینج نہیں ہو سکتا۔ صحیح۔ مٲلۍ سُنٛد ناو ہیٚکہِ نہٕ چینج گٔژھِتھ، نہ ہیٚکہِ ماجہِ ہُنٛد ناو چینج گٔژھِتھ۔ مٲلِس تہٕ ماجہِ ہُنٛد ناو روزِ تِہُنٛدُے، یِہنٛدِ ڈٔمبیُک چھُ یہِ بچہِ۔ صحیح، بے شک۔ کتھ آیا سمجھ؟ صحیح، بے شک۔ وۄنۍ چھِ 2 منٹ کے لیے یہِ تہِ چھُ مسلہٕ گژھان کہِ نہ حض، وۄنۍ چانایس خاندارنہِ ہُنٛد دۄد، مگر أمِس چھُیی نہٕ دۄدس۔ صحیح۔ کتھ آیا سمجھ؟ تو اور ایک صورت جائز۔ صحیح۔ سُہ گوٚو یہِ کہِ اگر یہِ کوٗر چھِ اڈاپٹ کران، کورِ چھِ یہِ منٛگتہٕ انان، صحیح۔ 2.5 ؤرین بۄن بۄن، ٹھیٖک چھا؟ صحیح۔ تیٚلہِ کرِ کٲم، یُس یہِ مرد، یہِ چاناوِ أمِس پننہِ بیٚنہِ ہُنٛد دۄد حض۔ ٹھیٖک۔ کتھ آیا سمجھ؟ صحیح، بے شک۔ اگر یہِ کوٗر چھِ، صحیح۔ یۄس یِمَے منٛگتہٕ انان، یہِ کیٛاہ چھِ؟ یہِ چھِ کوٗر، صحیح۔ یہِ چھُنہٕ نیٚچوٗ کینٛہہ۔ کوٗر چھِ 2.5 ؤرین بۄن بۄن چھِ یہِ۔ یہِ چاناوِ أمِس خاندار پننہِ کٔمۍ سُنٛد دۄد؟ بیٚنہِ ہُنٛد دۄد۔ یہِ کیٛاہ بنہِ أمِس پتہٕ؟ صحیح۔ بیٚنہِ ہُنٛد دۄدٕ نیٚچوٗ۔ صحیح۔ بنٮ۪س نہ حض؟ بنیو یہِ پتہٕ، یہِ بٔچی بنہِ أمِس خاندارس خٲطرٕ محرم۔ یہِ روزِ نہٕ غیر محرم۔ کِہیٖنۍ۔ اگر یہِ منٛگتہٕ انن وول بچہِ چھُ، صحیح۔ یہِ تھٲیزیو تُہۍ یاد، لڑکہٕ چھُ لڑکہٕ۔ صحیح۔ تیٚلہِ کرِ کٲم، أمِس خاندارنہِ ہُنٛد بیٚنہِ ہُنٛد دۄد چانایس۔ ٹھیٖک۔ یہِ خاندارنہِ بنہِ أمِس پتہٕ دۄدٕ ماس۔ صحیح۔ ترٛکھ اَتھ سمجھ، بنے أمۍ سٕنٛدِ خٲطرٕ محرم۔ صحیح۔ ہیٚکٮ۪س پرورش کٔرِتھ، تربیت کٔرِتھ، یہِ ہسا یہِ کھٮ۪ن، مطلب، تعلیٖم ہیٚکٮ۪س دِتھ۔ صحیح۔ یِم تمام چیٖز ہیٚکن گٔژھِتھ اور بالغ گٔژھِتھ تہِ ہیٚکہِ پتہٕ اَتٮ۪س روٗزِتھ، تِکیازِ یِم چھِ أمِس دۄنوَے کیٛاہ بنان؟ محرم۔ یِم چھِنہٕ غیر محرم روزان پتہٕ اَتھ صوٗرتس منٛز کینٛہہ۔ ترٛکھ اَتھ سمجھ۔ صحیح۔ تہٕ چوٗنٛکہِ اَتٮ۪س چھِ یہِ کَتھ سمجھ یِوان، اَتھ صوٗرتس منٛز تہِ ہیٚکہِ نہٕ اِنسان مٲلۍ سُنٛد ناو چینج کٔرِتھ۔ اور یہاں ییٚتِس تُہۍ کٔشیٖرِ منٛز ییٚلہِ أسۍ مسلہٕ چھِ وٕچھان، ییٚلہِ أسۍ منٛگتہٕ چھِ اَنان، تَتھ چھُ بُنیٲدی وجہ پٔتۍ کِنۍ یی آسان۔ مطلب، اَسہِ نِش تہِ آے تیٖتۍ فون، نہ، صحیح۔ بہٕ کیٛاہ کَرٕ تیٚلہِ؟ صحیح۔ اگر یہِ میون نیٚچوٗ چھُ یی نہٕ، مےٚ چھُ لۄکٹہِ پٮ۪ٹھ روٚچھمُت، مےٚ چھُ یہِ اوٚنمُت، بلکہِ چھِ کٔشیٖرِ منٛز یِم حالات وٕنکیٚس گژھان، اس وقت پریزنٹ، وٕنکیٚس چھُس بہٕ کَتھ کران، وٕنکیٚس ییٚلہِ کٲنٛسہِ بچہِ چھُ آسان ایڈاپٹ کرُن، ییٚمِس مٲلِس ماجہِ بچہِ چھِ ہٮ۪وان، صحیح۔ تٔمِس مٲلِس ماجہِ ہُنٛد ایڈرَس تہِ چھِنہٕ أمِس بچس ہاوان، نہ چھِ پنُن پان، نہ چھِ تِمن دِوان پنُن ایڈرَس حض۔ صحیح۔ یعنی وُمرِ خٲطرٕ چھُ یہِ بچہِ پننِس اصلی مٲلِس ماجہِ نِش دوٗر گژھان۔ أمِس چھُ، یہِ چھُ مران تہِ، مگر أمِس چھَنہٕ پَیی آسان میون مول موج کُس چھُ۔ صحیح۔ تِکیازِ یِم ایڈاپٹ نِوان وٲلۍ چھِنہٕ أمِس پننٮ۪ن ہُمن ہُنٛد ایڈرَس ہاوان، نہ چھِ تِمنٕے پنُن ایڈرَس دِوان۔ صحیح۔ خدایا، اس کی شریعت میں کہاں اجازت ہے؟ اللہ۔ یہِ گُنجائش چھِ نہٕ یہِ اکھ نیٚچوٗ پننِس مٲلِس ماجہِ نِش وُمبُر بَر کے لیے أمِس جُدا کرُن، أمِس چھُنہٕ شریعت اجازت دِوان۔ اَوَے چھِ أسۍ وَنان کہِ منٛگتہٕ اَننُے چھُ ناجٲیز۔ تِکیٛازِ منٛگتہٕ چھُ اَننُے اَمی موٗجوٗب، بہٕ کرٕ أمِس پیرنٹے چینج، اور شریعت چھُنہٕ کُنی صوٗرتس منٛز اَتھ اجازت دِوان۔ لہذا چھُ اَمہِ نِش بچُن۔ یعنی منٛگتہٕ اَنُن یہِ اوس ٹھیٖک، مگر اَتھ چھِ احکام واریاہ سخت۔ اَتھ چھِ واریاہ احکام سخت آسان۔ وۄنۍ اگر کانٛہہ دَپہِ غریٖب بچہِ چھُ اَتہِ حظ، غریٖب بٔچی چھِ، وَلہٕ بہٕ کَرَس پرؤرِش، پرناوَن، بہٕ کَرَس تربیت، ٹھیٖک چھِ حظ؟ بالغ گژھنَس تام ہیٚکٮ۪س پرنٲیِتھ تہِ، تربیت تہِ کٔرِتھ، تَمیُک دِیَس پروردگار ثواب۔ مگر جوں ہی یہِ بالغ ہو گیا، اگر یہِ لڑکہٕ آسہِ، یہِ بَنہِ أہنٛدِ خاندانہِ خٲطرٕ غیر محرم، اگر یہِ بٔچی آسہِ، یہِ بَنہِ أمِس مردَس خٲطرٕ بذات خود غیر محرم۔ مفتی صاحب، لوگوں میں یہ بات مشہور ہے کہ والدین کا انتقال ہو جائے یا گھر میں کسی عزیز کا انتقال ہو جائے، تو جو پہلی عید ہوتی ہے، کہتے ہیں کہ سوگ کی وجہ سے نہ خوشی منانی ہے، نہ نئے کپڑے لگانے ہیں۔ کیا یہ درست ہے؟ اس حوالے سے شیرِ رہنمائی۔ یعنی اگر کانٛہہ گرِ گُزریومُت آسہِ، پوٚتُس یِوان واجِنۍ عیٖد آسہِ، گۄڈٕنِچ عیٖد، اَتھ عیٖز منٛز ہیٚکن نہٕ یِم خوشی منٲیِتھ کینٛہہ۔ یہِ چھُ کٔشیٖرِ منٛز مشہوٗر۔ بلکہِ چھُ أسۍ کٔشیٖرِ منٛز یہِ وٕچھان تہِ، عیٖز دۄہ چھِ آسان قطار لٔگِتھ خواتیٖنَن، مردن۔ أمِس چھُ آسان بِچارَس 4 رٮ۪تھ گٔمٕتۍ انتقال کٔرمٕتۍ۔ ٹھیٖک چھا حظ؟ یہِ چھُ شریعتَس منٛز، اَتھ چھَنہٕ کانٛہہ گُنجٲیِش حظ کینٛہہ۔ بوٗزِو، تعزیت چھُ شریعتَن تھوٚومُت 3 دۄہَن۔ صرف چھُ أکِس خاندارنہِ، اگر أمِس خاندار گُزرِ، أمِس چھُ 4 رٮ۪تَن تہٕ 10 دۄہَن حظ یہِ سوگ کَرُن۔ ٹھیٖک چھا حظ؟ باقٕے چھُنہٕ 3 دۄہَن علاوٕ تعزیت جٲیِز۔ کٔشیٖرِ منٛز یُس یہِ مشہوٗر چھُ کہِ گۄڈٕنِچ عیٖد یِیہِ، اَمہِ دۄہ چھُ یِمَن تعزیتَس گژھُن، یہِ چھِ أسۍ تِہنٛزِ خوشی منٛز رخنہ اندٲزی کران۔ تِم بِچٲرۍ ما کَرِہَن خوشی، مگر ییٚلہِ تِمَن لُکھ صُبحٲے پٮ۪ٹھ پیٚیہِ وٲتِتھ، اَتھ چھُنہٕ شریعت کانٛہہ اجازت دِوان۔ یہِ چھُنہٕ بالکل درست حظ کِہیٖنۍ، بلکہِ پَزِ نہٕ اَسہِ عیٖد دۄہ تَتھ گَرَس منٛز گژھُن، بلکہِ جس طرح ہمارے لیے عید ہے، اَسہِ چھُ خوشی مناونُک حق، یِمَن بِچارَن تہِ چھُ خوشی مناونُک حق۔ اَتھ چھِ آسان 4 رٮ۪تھ گٔمٕتۍ أمِس، یہِ ہسا یہِ شخصَس گُزریمٕتۍ، یِم چھِ أمِس 4 رٮ۪تھ پَتہٕ یہِ اَمی خوشی ہِنٛدۍ دۄہ یہِ غم تازٕ کران۔ کتنی غلط بات ہے۔ یہِ چھُ کٲنٛسہِ ہٕنٛز خوشی ہُنٛد حق أسۍ ماران۔ اَتھ چھُنہٕ شریعت اجازت دِوان کینٛہہ، بالکل نہٕ کینٛہہ۔ مفتی صاحب، ہمارے معاشرے میں لوگ ایک دوسرے کو بات بات پہ بے ایمان کہتے ہیں۔ یعنی ییٚلہِ تھوڑا بہت تہِ آزار چھُ گژھان، بِلکُل، بِلکُل۔ "ہے، ژٕ چھُکھ بے ایمان، ژٕ چھُکھ بے ایمان۔" یعنی اس طرح، یعنی اصل میں جو سوال ہمارا ہے کہ ہم نے سنا ہے اس حوالے سے، غالباً شرعی وہ ہے کہ اگر کسی یعنی مسلمان پر کفر کا فتویٰ لگائیں گے، بالکل صحیح۔ اگر وہ مسلمان ہے تو یہ کفر کا فتویٰ الٹا واپس لگانے والے پر آئے گا۔ بالکل صحیح۔ تو اس صورت میں شرعی رہنمائی کیا ہے؟ یعنی شرعی کہنے والا صحیح بات۔ صحیح کَتھ چھِ یہِ حظ کہِ عموٗماً چھُ وٕچھان پننہِ معاشرُک اَسہِ، معاشرَس منٛز یہِ الفاظ کِتھ کٲٹھۍ چھِ أسۍ استعمال کران، عُرف کیٛاہ چھُ، ٹھیٖک چھِ حظ؟ عموٗماً یُس أسۍ ییٚتہِ وَنان چھِ کٲنٛسہِ، "یہِ چھُ بے ایمان"، یا دَپان چھِ، "ژٕ چھُکھ بے ایمان"، دراصل چھِ أسۍ یہِ لفظ کران خیانتس تہٕ دھوکہ دہی پٮ۪ٹھ استعمال۔ ییٚلہِ کانٛہہ اِنسان خیانت چھُ کران یا دھوکہ دہی چھُ کران، أسۍ چھِ أمِس دَپان، "ژٕ چھُکھ بے ایمان۔" بے ایمان۔ أمۍ سُنٛد مقصد چھُنہٕ آسان کینٛہہ کہِ ژٕ چھُکھ نہٕ ایمان وولُے، یعنی ژٕ چھُکھ نہٕ مُسلمانٕے۔ ایسا نہیں۔ ایسا نہیں۔ یِتھ کٲٹھۍ تۄہہِ ما آسِوٕ وٕچھمُت، ییٚلہِ کانٛہہ مُسلمان چھُ وَنان، فلٲنۍ جایہِ چھُ کانٛہہ غیر مُسلمان، چھُ دُکاندار آسان، یُس وَنان، دَپان چھُ، "ہے، سُہ چھُ بَڑٕ ایماندار۔" چھُنہ کٲشُر، مطلب، مُسلمانٕے چھُ وَنان ہُمِس غیر مُسلمَس مُتعلِق، "ہے، سُہ چھُ واریاہ ایماندار۔" تٔمۍ سُنٛد مطلب چھُنہٕ آسان، "سُہ چھُ مُسلمان"، بلکہِ سُہ چھُنہٕ دھوکہٕ دہی کران، خیانت چھُنہٕ کران کینٛہہ۔ یِتھَے کٲٹھۍ ییٚلہِ اکھ مُسلمان بیٚیِس مُسلمانَس چھُ وَنان، "یہِ چھُ بے ایمان"، تٔمۍ سُنٛد مطلب چھُنہٕ آسان یہِ کینٛہہ کہِ یہِ چھُنہٕ مُسلمانٕے، بلکہِ یہِ چھُ خیانت کرن وول، یہِ چھُ دھوکہٕ دہی کرن وول یا بیٚیہِ کُنہِ یِتھنٕے گُناہن منٛز مُلوث گژھن وول۔ ٹھیٖک چھا حظ؟ مگر اتھ صوٗرتس منٛز تہِ أکِس مُسلمانس بے ایمان ونُن، امہِ سۭتۍ چھُ مُسلمانس ہتکہِ عزت گژھان، اور ہتکہِ عزت چھُ حرام مُسلمان سُنٛد۔ تیٚلہِ تہِ چھُنہٕ یہِ لفظ أکِس مُسلمانس مُتعلق استعمال کرُن۔ بہرحال، یُس زن مسلہٕ چھُ، اگر کٲنٛسہِ کٲفِر ونو، اگر نہٕ سُہ آسہِ صحیح فتویٰ واپس، یہِ چھُ مسلہٕ صحیح، مگر اتھ سلسلس منٛز یی نہٕ سُہ واپس۔ تِکیٛازِ یہِ چھُنہٕ أمِس کٲفِر ونان کینٛہہ، أمۍ سُنٛد مطلب چھُ آسان ونُن، یہِ چھُ خیانت کرن وول، یہِ چھُ دھوکہٕ باز۔ یعنی اتہِ یی عُرفِ عام وٕچھنہٕ۔ عُرف یی وٕچھنہٕ، عُرف کیٛاہ چھُ اتھ لفظس استعمال گژھنُک، ٹھیٖک چھا؟ مگر تیٚلہِ تہِ چھُنہٕ مُسلمانس یہِ لفظ وننس اجازت۔ سُہ لفظ چھُنہٕ مُسلمانس اجازت وننس کینٛہہ، ییٚمہِ سۭتۍ مُسلمانس ہتکہِ عزت گژھِ۔ اور مُسلمان سُنٛد ہتکہِ عزت چھُ حرام۔ لہذا مُسلمانس بے ایمان ونُن عُرفٕکۍ معنی حساب، یہِ تہِ چھُ حرامٕے حظ۔ ناجٲیز چھُ، مگر کُفر یی نہٕ أمِس پٮ۪ٹھ واپس، تِکیٛازِ یہِ چھُنہٕ أمِس کٲفِر ونان کینٛہہ دراصل۔ مفتی صاحب، بہت اہم سوال ہے۔ مجھے لگ رہا ہے کہ ہماری یعنی اکثریت اس میں مبتلا ہو رہی ہے آج کل، کہ گھروں میں یا تو بزرگوں کی تصاویر یا دکانوں میں بزرگوں کی تصاویر، حتیٰ کہ بعض لوگ تو تعظیم وغیرہ کا بھی معاملہ ہوتا ہے وہاں۔ تو ان تصاویر کے حوالے سے یا جو ایسا عمل کر رہے ہیں، یِم تصویر بزرگن ہٕنٛدۍ چھِ تھاوان تہٕ بِلکُل۔ بہٕ وَنو تۄہہِ اَکھ کَتھ حظ، واریاہ کینٛہہ چیٖز چھِ یِم پرٛٮ۪تھ أکِس مُسلمانَس چھِ معلوٗم، یِم چھِنہٕ جٲیِز، مگر پھر بھی وہ ایسا کرتے ہیں۔ جیسے چھُ سوٗدی کاربار چھُ۔ تمام مُسلمانَن چھُ پتہ کہِ یہِ چھُنہٕ جٲیِز، مگر پھر بھی کرتے ہیں، پھر بھی سوال پوچھیں گے۔ یِتھَے کٲٹھۍ چھُ یہِ مسلہٕ اکھ تہِ، یہِ چھُ سارنٕے پتہ کہِ تصویٖر بناوٕنۍ، پتہٕ سۄ احترامن دیوارس پٮ۪ٹھ لٹکاوٕنۍ، اتھ چھُنہٕ شریعتس منٛز بالکل اجازت۔ اسہِ آسہِ حدیث بوٗزمُت، یتھ گرس منٛز تصویٖر یا یتھ گرس منٛز ہوٗن آسہِ، تتھ گرس منٛز چھِ رحمتٕکۍ فرشتہٕ دٲخل گژھان۔ اب اس کے علاوہ اور کیا چاہیے؟ امہِ کھۄتہٕ کیٛاہ دی قرآن، یہِ حظ نبی پاک کیٛاہ دی امہِ کھۄتہٕ، یہِ ہسا یہِ تنبیہ کیٛاہ کرِ امہِ کھۄتہٕ نبی تاجدار؟ یتھ گرس منٛز نہٕ تصویٖر آسہِ، تتھ گرس منٛز اژن نہٕ رحمتٕکۍ فرشتہٕ۔ پتہٕ تٔتھۍ گرس منٛز، چاہے وٕچھ حظ بُزرگ، کانٛہہ چھُ کٲنٛسہِ بُزرگہٕ سُنٛد مُریٖد۔ یا پیٖر صٲبن ہُنٛد چھُ آسان۔ پیٖر صٲب چھُ أمِس مُریٖد۔ تو کیا مریدی کا تقاضا یہ ہے کہ ہم اس بزرگ کی تصویر اپنے گھروں میں لٹکائیں؟ مریدی کا تقاضا، پیر مریدی کا تقاضا تو یہ ہے کہ یُس زن مرشدن تربیت آسہِ کٔرمٕژ، تتھ وتہِ پٮ۪ٹھ پکُن، یۄس وتھ مرشدن ہٲومٕژ آسہِ۔ امہِ سۭتۍ گژھِ نہٕ مریدی ہُنٛد حق ادا کہِ بہٕ انہٕ پیٖرٕ سٕنٛز تصویٖر تہٕ تھاو گرِ تہٕ صُبحٲے کرس سلیوٹ، ایسا جائز نہیں ہے۔ پتہٕ گرس منٛز تصویٖر تھاوٕنۍ، پتہٕ احترام چھِ، پتہٕ کرٮ۪س پانہٕ احترام۔ یہِ چھُ گۄناہ در گۄناہ۔ صحیح۔ اَکُے گۄناہ۔ اگر تصویٖر اَنٕنۍ، تصویٖر کڑٕنۍ، سُہ تہِ گۄناہ۔ پتہٕ دیوارس پٮ۪ٹھ تعظیٖمن لٹکاوٕنۍ، سُہ تہِ گۄناہ۔ پتہٕ تتھ صُبحٲے تتھ تصویٖرس تعظیٖم کرٕنۍ، وہ بھی گۄناہ۔ یہِ چھُ گۄناہ در گۄناہ حظ۔ صحیح، یعنی اتھ چھُنہٕ بالکل شریعتن اجازت حظ۔ یعنی مفتی صٲب، یُس تۄہہِ ووٚنوٕ کہِ رحمتٕکۍ فرشتہٕ چھِنہٕ تتھ گرس منٛز رحمتٕکۍ فرشتہٕ چھِنہٕ اژنٕے۔ مگر کینٛہہ حظ چھِ مفتی صٲب، تِم چھِ دُکانس منٛز تھاوان کٲنٛسہِ بُزرگہٕ سٕنٛز تصویٖر، تِم چھِ دپان امہِ سۭتۍ یی خیر و برکت۔ واریاہن دُکانن منٛز آسان، سارنٕے۔ بلکہِ تِمن پزِ بہتر زیادٕ تِمو بُزرگو کیٛاہ ووٚن، تِمن سۭتۍ تھاوٕنۍ دِلی تعلق، دِلی محبت تھاوٕنۍ تِمن سۭتۍ، تِہنٛدِ خٲطرٕ کرن بلندی درجات خٲطرٕ دُعا، بلکہِ وٕچھن تِمو بُزرگو کیٛاہ چھِ اَسہِ تعلیٖم دِژمٕژ، تَمہِ تعلیٖم حساب گُزارن زندگی، یہ اس سے زیادہ بہتر ہے۔ دُکانن منٛز یا گرن منٛز تِہنٛز تصویٖر لٹکاونہٕ کھۄتہٕ بہتر چھُ تِمن بُزرگن ہٕنٛدۍ فرموٗداتن پٮ۪ٹھ عمل کرٕنۍ اور تِمن بُزرگن سۭتۍ بے انتہا تعلق تہٕ محبت تھاوُن۔ یہِ چھُ گۄناہ گژھان، یہِ چھُ گۄناہ گژھان اگر بُزرگہٕ سُنٛد یا کٲنٛسہِ تہِ جاندار سُنٛد، اس میں بزرگوں کی تخصیص نہیں ہے، جاندار سُنٛد، کٲنٛسہِ تہِ جاندار سُنٛد تصویٖر ٲسِن، سُہ کیٛازِ آسہِ نہٕ مُفتی صٲب، سُہ کیٛازِ آسہِ نہٕ تُہۍ، سُہ کیٛازِ آسہِ نہٕ، یہِ ہسا یہِ وٕنۍ چھُ ییٚتہِ اَسہِ روٗسۍ کٔٹۍ چھِ، گاو چھِ، داند چھُ، یعنی غرض ہر کانٛہہ جاندار سُنٛد تصویٖر نٮ۪بر کٔرِتھ پتہٕ لٹکاوُن، یہِ حظ چھُ ناجٲیز تہٕ حرام، تتھ گرس منٛز چھِنہٕ رحمتٕکۍ فرشتہٕ اژان کینٛہہ۔ مفتی صاحب، جمعے کے دن اذان ثانی کے وقت یا جو خطبے والی اذان ہے، اس ٹائم میں جو ہے مسجدوں میں چندہ جمع کیا جاتا ہے یا اس ٹائم جو صفیں سیدھی کی جاتی ہے، تو ایسا کرنا کیسا ہے؟ یا اور بھی کچھ عمل جو کرتے رہتے ہیں کہ جیسے آگے چلو پیچھے جو باتیں کرتے رہتے ہیں، تو ایسا کرنا کیسا ہے؟ اس کے متعلق شرعی حکم۔ وٕچھ حظ، یُس زن جمعہُک خطبہٕ چھُ، یہِ چھُ جمعہ خٲطرٕ شرط چھُنہٕ حظ؟ اور یہِ جمعہُک خطبہٕ بوزُن چھُ شرعن واجب حظ۔ بوزِ کُس؟ یُس خاموش روزِ۔ امام صٲب دی خطبہٕ، یہِ بوزِ خطبہٕ۔ یُس اتھ خطبس درمیان، تُہۍ مٲنِو، شرع چھُنہٕ یتھ تہِ اجازت دِوان کینٛہہ کہِ خطبس درمیان پرِ کانٛہہ امہِ دۄہ سۄنت۔ اب اسی سے آپ سمجھ لیجیے کہ دورانِ خطبہٕ ہیٚکہِ نہٕ یہِ سۄنت تہِ وۄنۍ پٔرِتھ، اگر کٲنٛسہِ سۄنت آسہِ پرنٕے، یُس زن قبلیہ سۄنت چھُ، جمعہ چھِنہٕ حظ جمعہ برونٛٹھ سۄنت ژور رکعت أسۍ پران، یِم چھِ کٲنٛسہِ پرنَے۔ ییٖژاہ مسجد منٛز اَتہِ چھُ امام صٲب خطبہٕ دِوان، أمِس چھُ اَمہِ ساتہٕ شریعتُک حُکم، بیٹھ جائیے، پہلے خطبہ سنیے، خطبے کے بعد جمعہ کی نماز پڑھیے، پھر ان چار رکعتوں کو بعد میں پڑھیے۔ یِم ژور رکعت پَر پَتہٕ، مگر خطبس درمیان چھُنہٕ پرنُک اجازت، بلکہِ بوز خطبہٕ۔ اب سمجھیے کہ ییٚلہِ شریعت چھُ وَنان دورانِ خطبہٕ نہ سا ہیٚکِو نہٕ تُہۍ سۄنت تہِ پٔرِتھ، پتہٕ کتہِ ہٮ۪کو چندٕ جمع کٔرِتھ؟ پتہٕ کتہِ ہٮ۪کو صف خٲطرٕ ؤنِتھ، ہے، وۄتھ سا تھوٚد، وۄتھ سا؟ فی الحال صفن ہُنٛد چھُنہٕ اَتٮ۪س مقامٕے۔ صفہٕ درست کرنُک چھُنہٕ مقام اَتٮ۪س خطبہٕ، تَمیُک مقام چھُ الگ۔ ییٚتٮ۪س چھُنہٕ صفن ہُنٛد قصے۔ کٔرٕکھ کتھ سمجھ؟ ییٚلہِ نہٕ سۄنت دورانِ خطبس پرنس چھُ اجازت شرع دِوان، یہِ جایہِ کہِ پتہٕ کرو أسۍ اتھ ٹایمس چندٕ، پتہٕ لاگو أسۍ اتھ ٹایمس کرٛٮ۪کہٕ دِنہِ، بلکہِ چھُ خطبٕکۍ آداب یہِ، امام صٲب یہِ خطبہٕ پرِ، خاموشی سان تھٲیِن پنُن کلہٕ بۄن کُن، اور تِکیازِ یہِ چھُنہٕ عربی سمجھان، کلہٕ تھٲیِن برونٛٹھ کُنتھ، دو زانو بِہِن اور توجہ تھٲیِن خطبس کُنتھ۔ ٹھیٖک چھا حظ؟ یہِ چھُ ممنوع اتھ درمیان کانٛہہ یِژھ کانٛہہ کٲم کرٕنۍ۔ روٗز کتھ صفن ہُنٛد، صفن ہُنٛد چھُنہٕ یہِ مقامٕے، صفن ہُنٛد چھُ مقام کر؟ ییٚمہِ ساتہٕ تکبیٖر گژھِ۔ عموٗماً چھُ یہِ تہِ گژھان کٔشیٖرِ منٛز، یہِ تہِ سمجھِو تُہۍ، کٔشیٖرِ منٛز چھُ گژھان، وُنہِ چھُ آسان تکبیٖر دِنَے۔ لُکھ چھِ آسان، ہے، ؤتھِو تُہۍ، ؤتھِو تُہۍ، کٔرِو سا، ؤتھِو تُہۍ، کٔرِو سا۔ ایسا نہیں ہے۔ تکبیٖر ییٚلہِ گژھِ، اَدٕ چھُ صفن ہُنٛد پتہٕ اہتمام کرُن۔ حدیثو سۭتۍ چھُ یی اَسہِ سمجھ آمُت کہِ ییٚلہِ تکبیٖر گژھِ مُکمل، اَدٕ گژھِ صفن ہُنٛد اہتمام کرُن۔ توٚتام گژھِ تکبیٖر پتھر بِہِتھ بوزُن، حی علی الفلاح پٮ۪ٹھ گژھِ تھوٚد وۄتھُن اور اَدٕ گژھن پتہٕ تکبیٖر کٔرِتھ۔ عموٗماً چھِ لُکھ وَنان، ہے، عربٕے ہُہ، عربٕے یہِ۔ بہٕ تہِ گوٚوُس عرب، تَتہِ تہِ وٕچھ مےٚ تکبیٖر گژھنہٕ پَتَے چھِ صف گژھان، توٚتام چھِنہٕ گژھان کینٛہہ۔ تکبیٖر ییٚلہِ لاگان چھِ پَرٕنۍ، اَدٕ چھِ صفن ہُنٛد اہتمام گژھان۔ توٚروٕ حظ کَتھ سَمجھ؟ یہِ چھُنہٕ کینٛہہ کہِ وٕنہِ چھُ جمعہُک خطبَے چَلان تہٕ لُکو لاج کرٛٮ۪کہٕ دِنۍ، ؤتھِو بَنٲیِو صف۔ یہِ چھِ اَسہِ تھوڑا لا علمی، یہِ یہِ چھُ لا علمی ہِنٛدۍ موٗجوٗب یِم چیٖز گژھان حظ۔ نہ، بعض اوقات چھِ آسان مُفتی صٲب، وُنہِ چھِ آسان برونٛٹھ کِنۍ ییٚلہِ جگہ چھِ آسان، پَتہٕ چھُ کانٛہہ، تَلہٕ حظ پَکھ حظ برونٛٹھ، پَکھ حظ برونٛٹھ، کھسو پَتہٕ۔ نہ، یہِ چھُنہٕ خطبہٕ ییٚمہِ ساتہٕ چالوٗ گوٚو، پھر خاموش رہنا۔ أسۍ کیٛاہ چھِ، ییٚتہِ چھِ کٔشیٖرِ منٛز أسۍ چھِنہٕ حظ أسۍ پَران خطبہٕ برونٛٹھ، وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ اعلان کران۔ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ چھُ اعلان کران۔ کیٛاہ مطلب؟ اَمیُک مطلب کیٛاہ؟ ییٚلہِ قرآن ییٚمہِ ساتہٕ وۄنۍ بانگ گٔے، خطبہٕ چھُ اَتی پٮ۪ٹھ چھُ أکِس نٮ۪مازِس خاموشی وۄنۍ ضروٗری، تِکیٛازِ خطبس منٛز تہِ چھِ قرآن چہِ آیتہٕ یِوان تِلاوت کرنہٕ۔ چھا یِوان کرنہٕ؟ صحیح، بے شک۔ اس لیے چھُ پتہٕ سٲرسٕے خطبُک بنان حُکُم یِہوٚے کہِ وۄنۍ روٗزِو سا خاموش، بوٗزِو سا وۄنۍ خطبہٕ کیٛاہ چھُ وَنان۔ اَتھ منٛز اگر مےٚ وَنُن، ہے، ژٕ وۄتھ ہوٚتَس، ژٕ کھَس ہوٚتَس، ایسا نہیں۔ ییٚمہِ ساتہٕ تکبیٖر گژھِ، تَمہِ ساتہٕ وٕچھو صفن ہُنٛد مسلہٕ، اَمہِ ساتہٕ چھُنہٕ صفن ہُنٛد کانٛہہ مقامٕے۔ صحیح، بے شک۔ مفتی صاحب، مسجد کے پیسوں سے امام صاحب کو تنخواہ وغیرہ دینا، یہ کیسا ہے؟ مسجد ہٕنٛدٮ۪ن پونٛسن سۭتۍ ہٮ۪کوا امام صٲبس أسۍ یا اس کے لیے الگ سے وہ چندہ جمع کرنا ہے جو امام صاحب ہوتے ہیں؟ اچھا، ٹھیٖک، ٹھیٖک۔ وٕچھِو حظ، اکھ کتھ بوٗزِو تُہۍ، اگر چندٕ آسہِ خاص کُنہِ مصرف خٲطرٕ دیُتمُت حظ، صحیح۔ خاص مصرف خٲطرٕ دیُتمُت، مدِ مخصوٗص۔ مدِ مخصوٗص یُس آسہِ، مثال کے طور پر، صحیح۔ مشتاق بھائی دی وۄنۍ رۄپیس 10,000 مسجد والٮ۪ن، دَپٮ۪کھ، یِم حظ دِتۍ مےٚ مسجد قٲلیٖن خٲطرٕ۔ صحیح۔ خاص مد حظ چھُ، یہِ حظ چھُ مسجد قٲلیٖن یَتھ اَنُن۔ یہِ مد حظ چھُ رۄپیس 10,000 أتھۍ منٛز اَسہِ خرٕچ کَرُن۔ مگر یُس عام چندٕ مسجد خٲطرٕ چھُ گژھان، ہے ؤلِو حظ مسجد شریٖفس حظ، ؤلِو حظ مسجد شریٖفس۔ تِتھَے کٔنۍ چھُ عموٗماً کٔشیٖرِ منٛز، بے شک۔ اکثر چھُ برصغیٖرس منٛز اَمی آیہِ چندٕ گژھان۔ صحیح۔ برصغیٖرس نہٕ کینٛہہ، وۄنۍ کم سے کم کٔشیٖرِ منٛز چھُ اکثر یِہوٚے چندٕ گژھان۔ عموٗمی چندٕ چھُ گژھان مسجد خٲطرٕ۔ صحیح۔ اور یہِ مسجد ہُنٛد چندٕ یُس زن عموٗمی چھُ گژھان، یہِ کتھ منٛز یی استعمال کرنہٕ؟ اَمیُک مصرف کیٛاہ چھُ؟ اَمیُک مصرف چھُ مسجد ہٕنٛز پرٛٮ۪تھ کانٛہہ ضروٗرت تہٕ اخراجات۔ صحیح۔ چاہے سُہ بلب ٲسۍتن۔ چاہے سُہ بلب ٲسِن، صحیح۔ سۄ تار ٲسِن، سُہ، صحیح۔ فین ٲسِن، سُہ اے سی ٲسِن مسجد، سُہ، صحیح۔ قٲلیٖن ٲسِن، سُہ امام ٲسِن، سُہ مؤذن ٲسِن، سُہ، صحیح۔ مسجد ہُنٛد خدمت گُزار ٲسِن، جاروب کش، مسجد صفٲیی کرن وول۔ ٹھیٖک چھا حظ؟ امام تہِ چھُ مسجد ہٕنٛزٕے ضروٗرت۔ صحیح۔ یِتھ کٲٹھۍ مسجد چھت چھُ ضروٗری، یِتھے کٲٹھۍ چھُ مسجد امام تہِ ضروٗری۔ یِتھ کٲٹھۍ مسجد، یہِ ہسا یہِ بلب چھُ ضروٗری، یِتھ کٲٹھۍ چھُ مؤذن تہِ ضروٗری۔ یِم تہِ چھِ مسجد ہٕنٛدٮ۪ن ضروٗریاتو منٛزٕے۔ صحیح۔ ٹھیٖک چھا حظ؟ لہذا عموٗمی چندٕ یُس مسجد خٲطرٕ گژھِ، تَمہِ منٛز ہٮ۪کو أسۍ امام صٲبس تہِ تنخواہ دِتھ، مؤذنس تہِ، تٔمِس انسانس تہِ یُس مسجد اندر خدمت گُزار آسہِ آمُت مقرر کرنہٕ۔ صحیح۔ عموٗماً چھِ أسۍ کٔشیٖرِ منٛز الحمدللہ بانگ تہٕ کم سے کم یہِ مسجد ہٕنٛز خدمت، یہِ چھُ تقریٖباً گژھان، تقریٖباً سٲنِس علاقس منٛز یہِ چھُ فری خدمت سمجھان، چلو بہت اچھی کتھ چھِ عبادت، مگر امہِ خٲطرٕ ہٮ۪کون أسۍ مُلٲزِم تہِ تھٲیِتھ، مؤذن تہِ ہٮ۪کون أسۍ مقرر کٔرِتھ، اور جاروب کش مسجد ہُنٛد خدمت کرن وول یہِ تہِ ہٮ۪کون أسۍ مقرر کٔرِتھ، اور امیُک أمۍ سُنٛد تنخواہ تہِ یی مسجد ہٕنٛدیو اخراجاتو منٛزٕے تُلنہٕ، مسجد ہٕنٛدِ بینک بیلنس منٛزٕے تُلنہٕ، تِکیٛازِ یِم تہِ چھِ مسجد ہٕنٛدی اخراجات تہِ ضروٗری۔ صحیح۔ ٹھیٖک چھا حظ؟ صحیح۔ اَتھ منٛز چھُنہٕ کانٛہہ حرج حظ۔ صحیح، نہ، اصل چھُنہٕ اکثر غالباً آسان یہِ تصور واریاہن کہِ نہ، اتھ خٲطرٕ چھُ اَسہِ ظٲہِرن بدل نہ، نہ۔ الگ کرُن جمع۔ نہ، نہ، بالکل نہیں۔ صحیح۔ اکثر چھُ گژھان کٔشیٖرِ منٛز چھُ، وٕچھ حظ، کٔشیٖرِ جیسے حمام چھُ وۄنۍ۔ صحیح۔ چھا ٹھیٖک کِنہٕ؟ حمام یُس چھُ، حمام فنڈ چھُ الگ گژھان کٔشیٖرِ منٛز جمع، اور یہ بہتر بھی۔ یہِ چھُ واریاہ اصل۔ صحیح۔ حمامٕچ فنڈ یۄس چھِ، یہِ چھِنہ گژھان الگ حظ، سٲری پرٛٮ۪تھ گامس منٛز چھِ حمام فنڈ دِیِو سا۔ صحیح۔ یہِ چھِ گژھان الگ، یہِ چھَنہٕ مسجد ہٕنٛدِس رقمس منٛز وۄتھان، مگر أتھۍ منٛز چھُ احتیاط تہِ۔ صحیح۔ حمام فنڈ گژھِ الگٕے جمع گژھُن۔ صحیح، بے شک، بے شک۔ البتہ یُس چیٖز مسجد ہُنٛد ضروٗرت چھُ آسان، صحیح۔ قٲلیٖن چھُ، امام چھُ، مؤذن چھُ، یِم چھِ تمام مسجد ہٕنٛدِ ضروٗرت، یِم یِن مسجد ہٕنٛدِ خرچہٕ منٛزٕے ادا کرنہٕ۔ صحیح۔ ترک اَتھ سمجھس۔ الحمدللہ، آج کا جو سیشن تھا ہمارا سوال و جواب کا، امید ہے آپ لوگوں کو اس سے یعنی علمی مواد مل گیا ہوگا اور عمل کا جذبہ بھی مل گیا ہوگا۔ اگر آپ کے ذہن میں کوئی سوال ہو تو آپ کمنٹ باکس میں ہمیں پوچھ سکتے ہیں۔ انشاءاللہ جو نیکسٹ ایپیسوڈ ہوگا، کیونکہ الحمدللہ مفتی صاحب سے ہم نے یہ عرض بھی کی تھی، انشاءاللہ آئندہ بھی یہ جو ہم نے سلسلہ شروع کیا ہے کہ آپ کا سوال دین کا جواب پروگرام، اس کے انشاءاللہ نیکسٹ ایپیسوڈ وہ بھی ملیں گے انشاءاللہ۔ تو آپ کے ذہن میں جو بھی سوال ہوگا تو آپ کمنٹ باکس میں کیجئے، یا ہمارے نمبر وغیرہ جو ہے ان پر بھی ہمیں وہ نمبر ارسال کر سکتے ہیں۔ انشاءاللہ جو نیکسٹ وہ ایپیسوڈ ہوگا اس میں ہم آپ کا سوال کا جواب دینے کی کوشش کریں گے انشاءاللہ۔ اس ویڈیو کو زیادہ سے زیادہ شیئر کریں، ہو سکتا ہے آپ کی وجہ سے کسی کے علم میں اضافہ ہو سکتا ہے۔ اور ہاں، چینل کو سبسکرائب کیجئے تاکہ جو آئندہ یہ جو ہم نے شروع کیا ہے پروگرام کہ آپ کا سوال دین کا جواب، اس کے ایپیسوڈ جو ہے بر وقت آپ کو ملیں گے، نوٹیفکیشن وہ وغیرہ وہ بھی دبا دیجئے۔ تو انشاءاللہ ملتے ہیں نیکسٹ ایپیسوڈ میں، تب تک کے لیے اللہ حافظ۔